علیہ الصلوۃ والسلام ٲسِن اسہِ سارنٕے رٲضی۔ برونٛہہ کُن پکان پکان بحق ثواب الصلوات۔ تۄہہِ سارنٕے مومنیٖنن ہٕنٛدِس خدمتس منٛز انتظامیہ طرفہٕ، سُہ گوٚو یہِ کہِ ییٚتہِ چھِ جایہِ ہٕنٛز تنگی واریاہ زیادٕ، تہٕ لہذا وۄنۍ چھُ تۄہہِ پانسٕے یہِ سونٛچُن، سۭتۍ سۭتۍ زیادٕ سۭتۍ سۭتۍ پکُن۔ بیٚیہِ چھِ راتھ وٕچھ مےٚ، چوٗنٛکہِ جاے ٲس اَنٛد ہٮ۪تھ کم گٔمٕژ، یعنی ٲسٕے نہٕ جاے، مگر ییٚمہِ اَنٛدٕ ٲس جاے۔ لہذا یِم دروازس نِش بِہِتھ چھِ، تِمن چھُ گُزٲرِش، اگر کانٛہہ نوٚو آسہِ اورٕ یِوان، تٔمِس آسن یوکُن ہاوان اِشارٕ، یَتھ جایہِ کُن، یوکُن چھےٚ جاے۔ واقعہ کربلا پٮ۪ٹھ کینٛہہ سبق۔ یہِ چھُ موضوعِ سخن، تہٕ آز کرو امہِ موضوعُک آغاز تہِ۔ أسۍ ییٚلہِ ونان چھِ کربلا چھُ اَسہِ ہدایت دِوان، سبق دِوان، کیٛاہ کیٛاہ سبق چھُ دِوان؟ گۄڈٕنیُکُے سبق یُس کربلا ہیٚچھناوان چھُ، سُے سبق چھُ قرآن تہِ ووٚنمُتُے۔ سُہ گوٚو ذالک الکتاب لا ریب فیہ ہدی، ہدایتُک سبق۔ ییٚلہِ أسۍ کربلاہَس نظر ترٛاوان چھِ، گۄرٕ پٮ۪ٹھٕ عاشورہ تام، عاشورہ پٮ۪ٹھٕ اربعین تام، اَتہِ چھِ زَن باسان ہدایتی ہدایت اصلی۔ امام حسین علیہ الصلوۃ والسلام چھُ درٛامتُے ہدایت کرنہِ، مقصدٕے اوسُس ہدایت۔ اسہِ آو مومنن وننہٕ، تُہۍ تھٲیِو سۄ ذِکِر زِندَے عمرِ، ؤری کِس ؤریَس تھٲیِو ذِکِر زِندَے، تاکہِ تُہۍ تہِ لٔبِو تَمہِ ہدایتہِ پٮ۪ٹھٕ ہدایت۔ یہِ چھُ اصلی مقصد۔ خۄداوندِ کریٖم سُنٛد مقصد تہِ چھُ یی۔ ذِمہٕ دٲری چھِ اکھ خۄدایَس پٮ۪ٹھ۔ اتھ چھِ ونٲنی علم الکلامس منٛز قاعدۂ لطف۔ قاعدۂ لطف گوٚو، خۄدایَن کٔرۍ أسۍ سٲری پٲدٕ۔ اگر فقط پٲدَے یوت کرِ ہے تہٕ ترٛایہِ ہے یَلہٕ، تیٚلہِ ہیٚکہِ ہے نہٕ پگاہ خۄداے اَسہِ نہ جنتسٕے سوٗزِتھ، نہ جہنمسٕے سوٗزِتھ، نہ ہیٚکہِ ہے عذابٕے کٔرِتھ۔ کیازِ کہِ أسۍ وَنہوس، خۄدایا، ژےٚ کٔرِتھ أسۍ پٲدٕ، مگر کانٛہہ ہیٚچھناوَن وولا سوٗزِہَن، کانٛہہ سمجھاوَن وولا سوٗزِہَن۔ تٔمِس پیٚیہِ لُکَس 1.25 لَچھ سوزُن سمجھاوَن وول اَسہِ، 1,24,000، یِمو اَسہِ ہدایت کٔر۔ لہذا وۄنۍ چھُنہٕ اِنسانَس کانٛہہ چارٕ یہِ وَنہِ کہِ خۄدایا، بہٕ کیازِ ترٛووتھَس یَلہٕ، مےٚ کیازِ سوٗزتھَن نہٕ کانٛہہ؟ وۄنۍ ہیٚکہِ نہٕ ؤنِتھ یہِ اِنسان کینٛہہ۔ اِنسان کوٚر خۄدایَن پٲدٕ، خۄدایَن تھٲو ذِمہٕ دٲری ہٕنٛز اکھ ہدایتٕچ ذِمہٕ دٲری پانَس مَٹہِ کہِ پٲدٕ تہِ کوٚر مے، ہدایت تہِ چھِ مے أمِس کَرٕنۍ۔ پَتہٕ چھُ أمِس پانَس تام یہِ ہدایت رَٹیا نہ رَٹیا، یہِ اَتھ پٮ۪ٹھ پَکیا نہ پَکیا۔ انبیاء آے سٲری اَمے خٲطرٕ، تاکہِ ہدایت دِن، اَسہِ پَکناوُن تُکنُے، اَسہِ پَکناوُن تُکنُے۔ سٲری نبی آے اَمے موٗجوٗب تاکہِ اَسہِ رلاوَن خۄدایَس سۭتۍ، یُس اصلی مقصد گوٚو، ہدایتُے چھُ مقصد۔ ییٚلہِ وۄنۍ نبیَن ہُنٛد مقصد ہدایت اوس، اِمامَن ہُنٛد مقصد تہِ گژھِ ہدایتٕے آسُن۔ ییٚلہِ تہِ کانٛہہ اِمامِ معصوٗم، معصوٗمَس تہٕ غٲر معصوٗمَس کیٛاہ چھِ فرق؟ فرق چھِ یِژٕے، تِہُنٛد پَکُن، وۄتھُن، بِہُن، کَتھ کَرٕنۍ، حتیٰ اَتھٕ گِلوُن، اَتھٕ گِلوُن۔ یہِ اَتھٕ گِلوُن تام چھُ ہدایتہٕ خٲطرٕ آسان۔ یہِ چھُ معصوٗمَس کٲم۔ چاہے سُہ نظر ترٛاوِ کُنہِ کُن، یہِ نظر ترٛاوٕنۍ تہِ چھِ ہدایتہٕ خٲطرَے۔ معصوٗم سُنٛد کانٛہہ تہِ عمل چھُنہٕ ہدایتہٕ روٚس۔ تِم یۄس تہِ عمل کران تاکہِ أسۍ لبو ہدایت۔ خۄدایَن چھُ دۄیہِ قٕسمہٕ ہدایت بنٲومٕژ۔ اکھ چھَنہٕ ڈایریکٹ ہدایت، خۄداے چھُ دۄیہِ قٕسمہٕ ہدایت کران۔ اکھ چھُ کران ڈایریکٹ ہدایت، بیٚیہِ چھُ کران اِنڈایریکٹ ہدایت۔ اِنسانسٕے یٲژ چھُ کران اِنڈایریکٹ ہدایت، یعنی بالواسطہ۔ جانور یِم تہِ چھِنہ، یِمن تہِ چھُ خۄدایہِ کران ہدایت، مگر یِمن چھُ مستقیم ہدایت، ڈایریکٹ ہدایت خۄداے کران۔ یِمن چھُنہٕ پیغمبر سوزان سُہ کِہیٖنۍ۔ أمِس ریٚیہِ کٔمۍ ووٚن، ژےٚ چھُے وُشکہٕ پھوٚل اَنُن، وَندٕ چھُ پَکان، اَتھ وُشکہٕ پھٔلِس چھِ زٕ حِصہٕ کَرٕنۍ، نَتہٕ زیٚیہِ یہِ زٔمیٖنَس منٛز۔ أمِس چھُ خۄدایَن یہِ ووٚنمُت۔ کۭتیٛاہ جانوَر چھِ تِم، یِمَن پَے چھُ اَسہِ کیٛاہ چھُ کَرُن۔ علامہ زمخشری چھُ لیکھان حیات الحیوانس منٛز، اکھ جانورا چھُ، ییٚمِس ونان چھِ میوٗزک بٲرڈ، عربی پٲٹھۍ چھِس ونان کُکنُس۔ یہِ چھُ سُہ جانور، نہ چھُ آسان أمۍ پنُن مول وُچھمُت زانٛہہ، نہ چھِ آسان أمۍ پنٕنۍ اولاد وُچھمٕتۍ زانٛہہ۔ ییٚلہِ یہِ زٮ۪وان چھُ، مول أمۍ سُنٛد چھُ موٚمُت آسان۔ ییٚلہِ یہِ مران چھُ، پتہٕ چھِ أمۍ سٕنٛدۍ اولاد زٮ۪وان۔ مگر میوٗزک بٲرڈس چھُ، یہِ چھُ نَے وایان، أمۍ سٕنٛز تونٛت چھِ زیٖٹھ آسان، اَتھ چھِ زَدٕ واریاہ زیادٕ۔ پتہٕ چھُ یہِ جنگل گژھان، ییٚلہِ یہِ بُڈٕ گژھِ، مرُن آن أمِس نزدیٖک واتہِ، پتہٕ چھُ دوٗر جنگلس منٛز گٔژھِتھ نَے وایان، نَے، میوٗزک وایان۔ تمام جانور چھِ سمان أمۍ سٕنٛز یہِ نَے بوٗزِتھ۔ پتہٕ چھُ أمۍ سٕنٛدِ اَمہِ نَیہِ سۭتۍ أمِس نار ہٮ۪وان، دَزان، أمِس چھُ سوٗر گژھان، اَتھ سوٗرَس چھُ ٹھوٗل پھۄلان، تَمہِ منٛز چھِ بَچہٕ نیران۔ تِم بَچہٕ تہِ چھِ برابر پتہٕ تی کران، یہِ یِہُنٛد مول کران اوس۔ تِمو ہیوٚچھ، تِمن اوس نہٕ ہیٚچھناوَن وول کٕہٕنۍ۔ مگر پرٛٮ۪تھ کٲنٛسہِ جانورَس چھُ بالواسطہ ہدایت، بلا واسطہ ہدایت خۄداے دِوان، ڈائریکٹ ہدایت۔ اِنسانٕے یوت چھُ سُہ یُس محتاج چھُ أکِس واسطس۔ خۄداے ہیٚکہِ نہٕ پانے أمِس ہدایت منٛز ترٲوِتھ کینٛہہ، ییٖتِس کالس نہٕ نبیَن نِش گژھِ۔ انبیاء، کتاب، ائمہ، یہِ چھُ خۄداوندِ کریم سٕنٛز کٲم۔ کربلہُک پیوٗنٛت پیوٗنٛت، رمز رمز، وۄتھُن بِہُن، پکُن ٹُکُن، یہِ چھُ سورُے ہدایتس پٮ۪ٹھ مبنی۔ سورُے رنٛگہٕ رنٛگہٕ چھُ کربلا ہدایت دِوان، رنٛگہٕ رنٛگہٕ۔ ژےٚ تہٕ مےٚ آو وننہٕ، ژٕ دِکھ فکرِ ہُنٛد دیون، ییٚلہِ ژٕ منٛد یہِ کربلا۔ فکرِ ہُنٛد دیون دِ اتھ، امہِ تل لبکھ ژٕ ہدایت، امہِ تل میلی ہدایت۔ گوٚو سورُے چھُ ہدایتہٕ خٲطرے۔ ییٚمہِ وِزِ خۄداوندِ کریٖمن حضرت ابراہیم علیہ الصلوۃ والسلام مبعوث کوٚر، یا ابراہیم، میون گرٕ بناو، میون خانہ کعبہ بناو أکِس جایہِ۔ حضرت ابراہیم ووٚتھ، خانہ کعبہ بنووُن، بیت اللہ بنووُن، بیت اللہ سجووُن۔ امہِ خانہ کعبُک دٔسِل تہِ اوس پانے، چھان تہِ اوس پانے، مٔزوٗر تہِ اوس پانے۔ پتہٕ کوٚر خۄداوندِ کریٖمن، أمۍ حضرت ابراہیمن کوٚر خۄداوندِ کریٖمس عرض، دوٚپنس، خۄدایا، یہِ تہٕ صحراوا اکھ، یہِ تہٕ رٲگِستانا اکھ، یور کُس یی یتھ خانہ کعبس وٕچھنہِ؟ یور کُس یی حج کرنہِ؟ یور کُس یی طواف کرنہِ؟ خۄداے تعالیٰ ہن فرمونس، ابراہیم، سۄ چھنہٕ چٲنۍ ذمہٕ دٲری، نہ، سۄ چھےٚ میٲنۍ ذمہٕ دٲری۔ علیک الاذان و علی البلاغ۔ ژٕ کر آلوٕے یوت، بہٕ واتناو یہِ آلو پانے۔ روایتٕکۍ الفاظ چھِ یِتھ پٲٹھۍ۔ حضرت ابراہیم علیہ الصلوۃ والسلام کھوٚت أکِس کنہِ پٮ۪ٹھ، دٔچھِنۍ تہِ کوٚرُن آلو، کھووُر تہِ کوٚرُن آلو، یپٲرۍ تہِ، یپٲرۍ تہِ، بس بیوٗٹھ، بیٚیہِ ووٚتھ واپس اَمہِ کنہِ پٮ۪ٹھ بۄن۔ تتھ سیٚکہِ صحراوس منٛز، یپٲرۍ نہٕ مسافر تہِ ٲسۍ نیران پنُن کاروان ہٮ۪تھ، اتہِ اوس نہٕ کرٛوٗر تہِ، اتہِ اوس نہٕ آب تہِ۔ تتھ صحراوس منٛز ترٲوٕن پنُن عیال، پتہٕ بنووُن خۄداے سُنٛد گرٕ تٔتی۔ خۄداے سُنٛد گرٕ تٔتی۔ پتہٕ ووٚنُس خۄداوندِ کریٖمن، ژٕ کر آلو، بہٕ ترٛاوٕ یہِ پانے یہِ آلو، چٲنِس آلوس دِمہٕ بہٕ اثر۔ پتہٕ کوٚر حضرت ابراہیمن دعا خۄدایس کُن، دوٚپنس، خۄدایا، گۄڈٕ کوٚرُن آلو، دوٚپُن، ہلموا الی الحج۔ تتہِ اوس نہٕ کانٛہہ بوزان، کُنُے زوٚن اوس حضرت ابراہیم۔ أکِس عام انسان سٕنٛز آواز کوٚت واتہِ؟ پتے کرٛیکھ دی تہِ پتہٕ کۭژاہ دی؟ سٲرسٕے گلوبس تہِ واتہِ نہٕ کینٛہہ۔ مگر خۄدایس توٚگ یہِ ہاوُن، ییٚلہِ أکِس سیٚکہِ صحراوس منٛز تہِ خۄداے سٕنٛدِ خٲطرٕ کانٛہہ کٲم یی کرنہٕ، خۄداے چھُنہٕ سُہ کٲم مِٹنہٕ دِوان۔ خۄداے چھُ تتہِ تہِ تتھ پھۄلراوان، تتہِ تہِ تتھ پھۄلراوان۔ امام حسین علیہ الصلوۃ والسلام دیُت سیٚکہِ صحراوس منٛز آلو اکھ۔ کیٛاہ آلو دیُتُن؟ ہل من، چھا کانٛہہ یُس یی؟ سُہ آلو چھُ وُنہِ تہِ بوزان، وُنہِ تہِ چھِ أسۍ سمان۔ یۄس تہِ کٲم خۄداے سٕنٛدِ خٲطرٕ گژھِ، سۄ اگر سیٚکہِ صحراوس منٛز تہِ گژھِ، سۄ اگر جنگلس منٛز تہِ گژھِ، سۄ اگر کُنہِ تہِ جایہِ گژھِ، خۄداوندِ کریم سُنٛد وعدٕ چھُ، یِتھ پٲٹھۍ مےٚ حضرت ابراہیم سُنٛد آلو توٚگ شیٚش جہاتن واتناوُن، یِتھے پٲٹھۍ واتناوٕ بہٕ أمِس انسان سُنٛد آلو تہِ شیٚش جہاتن۔ پتہٕ کوٚر حضرت ابراہیمن دعا خۄدایس کُن، دوٚپنس، خۄدایا، فاجعل افئدة من الناس تہوی الیہم۔ خۄدایا، لُکہٕ ہٕنٛدۍ دِل پھِر خانہ کعبس کُن۔ خۄدایا، لُکہٕ ہٕنٛدۍ دِل کوکُن پھیر؟ خانہ۔ خۄدایَن ووٚنُس، یہِ گٔے میٲنۍ کٲم۔ بہٕ پھِرناوٕ پرٛٮ۪تھ مُسلمان سُنٛد دِل کوکُن؟ دِلٕے یوت نہٕ کینٛہہ، بُتھۍ تام پھیرناو بہٕ اُکنُے۔ نٮ۪ماز ٲسِکھ نہٕ اَمہِ ورٲے قبوٗل، ییٖتِس کالَس نہٕ اُکُن بُتھ کرن۔ تۄہہِ توٚروٕ فِکرِ؟ تیٖتِس کالَس چھَکھ نہٕ قۄربٲنی قبوٗل کِہیٖنۍ، ییٖتِس کالَس نہٕ جانوَرَس روے کرن اُکنُے۔ تیٖتِس کالَس چھُکھ نہٕ مرنَس تہِ مَزٕ کِہیٖنۍ، ییٖتِس کالَس نہٕ روے قبلُک رو آسہِ۔ تۄہہِ توٚروٕ فِکرِ؟ دوٚپُس، خۄداے، یہِ گٔے میٲنۍ کٲم، مگر ژٕ بناو میون خانہ کعبہٕ، ژٕ کر میانہِ خٲطرٕ کٲم اَتھ سیٚکہِ صحراوَس منٛز، لُکہٕ ہٕنٛدۍ دِل اَنکھ بہٕ پانے ؤلِتھ۔ لُکہٕ ہٕنٛدۍ دِل اَنکھ بہٕ پانے ؤلِتھ۔ ییٚمہِ وِزِ سید الشہداء حضرت امام حسین علیہ الصلوۃ والسلام بدنیا آو، تاجدار رسالت نبی مکرم اسلام حضرت محمد مصطفیٰ رسول کریمن تُل حضرت سید الشہداء کھۄنہِ کٮ۪تھ۔ گۄنداکُے چھُس وُنہِ ؤلِتھ، لۄکٹِس بچس یہِ ولان چھِ۔ ییٚلہِ یانۍ رسول نازنینن کھۄنہِ کٮ۪تھ تُل، حضرت رسول کریمن تہِ کوٚر سُے دعا یُس تمہِ دۄہ حضرت ابراہیمن دعا کریو۔ حضرت ابراہیمن کُس دعا کریو؟ فاجعل افئدة من الناس تهوي إليهم۔ خدایا، لُکھ ہٕنٛدۍ دِل پھیرناو سٲری خانہ کعبس کُن۔ ییٚمہِ وِزِ رسول اکرم صلی اللہ علیہ وآلہ وسلمن سید الشہداء کۄچھِ کٮ۪تھ تُل، پتہٕ کوٚر رسول اکرمن سُے دعا۔ دوٚپُس، خدایا، فاجعل افئدة من الناس تهوي إليهم۔ خدایا، لُکہٕ ہٕنٛدۍ دِل پھیرناو حضرت امام حسینس کُن۔ تۄہہِ توٚروٕ فِکرِ؟ گوٚو، خانہ کعبہٕ چھُ سانہِ عبادتُک قبلہٕ۔ سانہِ عبادتُک قبلہٕ کیٛاہ چھُ؟ خانہ۔ سانہِ شعوٗرُک قبلہٕ چھُ کربلا۔ سانہِ انقلابُک قبلہٕ چھُ کربلا۔ سانہِ دانشُک تہٕ بصیرتُک قبلہٕ چھُ کربلا۔ خانہ کعبہ خداے چھُ عبادتُک قبلہٕ۔ گوٚو، یۄس کٲمہ حضرت ابراہیمس ٲس، تٔمۍ سٕنٛدِس وٲرثس تہِ گژھِ سۄے کٲم۔ السلام علیک یا وارث ابراہیم خلیل اللہ۔ یہِ کُس چھُ وٲرث ابراہیم سُنٛد؟ حضرت امام۔ حضرت ابراہیمن علیہ السلامن کرنٲو حضرت ہاجرہ دورٕ دورٕ تتہِ صفاہس تہٕ مروہس درمیان۔ امام حسینن تہِ کرِ دورٕ دورٕ خیمہ گاہ پٮ۪ٹھ میدانِ کربلا تام۔ خداین دوٚپ، ہۄ دورٕ دورٕ تہِ دِمہٕ نہٕ بہٕ مٔشراونہٕ کینٛہہ۔ یہِ دورٕ دورٕ یُس امام حسینن کٔر صفا تہٕ مروہ، خیمہ گاہ تہٕ اتھ پتہٕ، یہِ تہِ تھاوٕ بہٕ زِندَے، ہۄ تہِ تھاوٕ بہٕ زِندَے۔ یہِ چھُ وعدۂ پروردگار۔ گوٚو، یۄس تہِ کٲم خداے سٕنٛزِ خٲطرٕ گژھِ، سُہ چھُنہٕ دِوان خداے مِٹنہٕ تاریخ کٮ۪ن اوراقن منٛز کِہیٖنۍ۔ تاریخ کٮ۪ن اوراقن منٛز کِہیٖنۍ۔ توے چھِ أسۍ مفاتیح الجنان ییٚلہِ پران چھِ، زیارتِ رجب چھےٚ، اول رجبٕچ زیارت چھےٚ امام حسین علیہ السلام سٕنٛدِ ناوٕ۔ تتھ منٛز چھِ أسۍ پران، لبیک یا داعی اللہ، یا حسین، بہٕ ووتُسے، ژےٚ اوسُے دعوت کوٚرمُت، بہٕ آسے آز۔ یِم تہِ محرمس منٛز مجلسِ امام حسین علیہ الصلوۃ والسلامس منٛز شریٖک سپدن، تِم چھِ تٔتھۍ آلوس لبیک۔ لبیک چھُنہٕ یِوان آلو ییٚلہِ کرنہٕ یی نا، ییٚلہِ آلوس جواب یی وننہٕ، تتھ چھِ ونان لبیک۔ اگر بہٕ کانٛہہ ژھانڈن، بہٕ کرٕ کٲنٛسہِ آلو، فلٲنہِ ژٕ وۄتھ تھوٚد، یہِ أمِس وَنُن اورٕ کیٛاہ؟ لبیک، بہٕ ووتُسے، بہٕ ووتُسے۔ توے چھِ أسۍ ونان حضرت امام حسینس علیہ الصلوۃ والسلامس، لبیک یا داعی اللہ۔ سۄ حضرت ہاجرہ، ییٚمہِ صفا پٮ۪ٹھ مروس تام دور تُج، مروہ پٮ۪ٹھ صفا تام بیٚیہِ واپس آیہِ، أکِس بچہٕ سٕنٛز جان بچاونہٕ موٗجوٗب۔ سُہ بچہٕ کُس چھُ؟ حضرت اسماعیل۔ حضرت اسماعیل چھُ کھۄر تچھان۔ حضرت ہاجرہن کوٚر صفا پٮ۪ٹھ مروہ، مروہ پٮ۪ٹھٕ صفا۔ حضرت اسماعیل سٕنٛز جان چھےٚ بچاوٕنۍ، یہِ چھُ نبی، نبی سٕنٛز جان بچاونہٕ خٲطرٕ۔ حضرت امام حسین چھُ برابر، کیازِ حضرت ہاجرہ چھےٚ نا بٔج دٮ۪د امام حسینس۔ حضرت ہاجرہ کیٛاہ چھِ؟ بٔج دٮ۪د حضرت امام حسینس علیہ الصلوۃ والسلامس۔ امام حسین چھُ برابر تی کران، خیمہٕ پٮ۪ٹھ مٲدان، مٲدان پٮ۪ٹھ خیمہٕ، مگر اتٮ۪ن چھُنہٕ أکِس اسماعیل سٕنٛز جان بچاوٕنۍ کینٛہہ۔ امام حسین چھُ یہِ دورٕ دورٕ اکہِ اُمتٕچ جان بچاونہٕ خٲطرٕ کران۔ گوٚو مقصدٕے چھُ کربلہُک ہدایت۔ ییٚلہِ حضرت امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام، راتھ کوٚر مےٚ مصٲیبن منٛز تہِ عرض، اپٲرۍ کربلا مٔنٛزۍ درٛاو اکہِ دۄہ۔ وُنہِ چھُ کربلاہس واریاہ کال، اتھ تحریٖک، اتھ واقعس چھُ واریاہ کال۔ امام علی مرتضیٰ علیہ السلام درٛاو اپٲرۍ، پتہٕ رُکیو اتھ جایہِ، نماز پٔرٕن، پتہٕ تُجِن کربلہٕچ میٚژ اتھس کٮ۪تھ، پتہٕ ہیٚژٕن مُشک امام علی مرتضیٰ ہن تہِ۔ پتہٕ ووٚنُن، وہن لکِ ایتہا التربہ، اے کربلہٕچ میٚژ، ژٕ کۭژاہ خۄش نصیب چھکھ، مقدس خوٗن چھُ ژےٚ پٮ۪ٹھ پٮ۪نہٕ وول۔ گوٚو، یہِ اوس برونٛٹھٕے انتظام، ہدایتُکُے انتظام۔ پَے ٲس، اَکہِ دۄہ واتہِ اُمت اَتھ نتیٖجس، پتہٕ پیٚیہِ أکِس نیرُن، تٔمِس پیٚیہِ پنُن رتھ دیُن أکِس مٲدانس منٛز، تاکہِ سُہ واقعہ یی پتہٕ پھِرنہٕ تہٕ پھِرنہٕ، تَمہِ واقعہ پٮ۪ٹھ تُلن اُمت ہمیشہِ پتہٕ ہدایت۔ تِم آسن 10 شبن جمع گژھان، واقعہ پھِران، بلکہِ پوٗرٕ ؤریس سمان واقعہ پھِران۔ امام حسینُن مقصدٕے اوس کربلس منٛز ہدایت۔ اگر فقط، بہٕ ونو تۄہہِ پننہِ جایہِ کتھ، اگر فقط امام حسینس علیہ الصلوۃ والسلامس مقصد آسہِ ہے جنگ کرُن، سُہ نیرِ ہے تلوارہ ہٮ۪تھ، أچھ ؤٹِتھ کرِ ہے جنگ۔ تٔمۍ کوٚر نہٕ أچھ ؤٹِتھ جنگ کینٛہہ۔ سُہ کر درٛاو مدیٖنہٕ پٮ۪ٹھ؟ کٲنٛسہِ چھا تٲریٖخ پَے؟ رجبس منٛز درٛاو، 28 رجب۔ 28 رجب پٮ۪ٹھ 9 محرمس تام کوٗتاہ ٹایم چھُ گژھان؟ ییٚلہِ تٔمِس جنگٕے آسہِ کرُن، سُہ نیرِ بس کرِ جنگ۔ کوٚرُن نہٕ کینٛہہ۔ اتہِ تہِ درٛاو، نیران نیران لیکھِن خط۔ تِم خط پٔرۍزیو۔ اردو پٲٹھۍ چھُ أکِس ترجمہٕ گوٚمُت أکِس کِتابہِ، مےٚ چھُ ناو یاد، تَتھ منٛز چھِ خط لیکھِتھ امام حسینن علیہ الصلوۃ والسلامن، کٔمِس کٔمِس کیٛاہ کیٛاہ خط لیوٗکھ۔ بصرہ سوٗزُن خط، یمن سوٗزُن خط، ہُہ بڑٮ۪ن بڑٮ۪ن نفرن، تمہِ زمانہٕ کٮ۪ن فقیہن سوٗزُن خط، تمہِ زمانہٕ کٮ۪ن لیڈرن تہٕ زِٹھٮ۪ن سوٗزُن خط۔ أکِس خطس منٛز لیوٗکھُن، الا و ان السنۃ قد امیتت و ان البدعۃ قد احیت۔ ہیو، تُہۍ چھِو نا وٕچھان، بدعت ہا ہُرے، سنت ہا گٔے ختم۔ بہٕ ہا درٛاس سۄے سنت قٲیِم کرنہِ، بدعت مٹاونہِ۔ گوٚو، حضرت امام حسین علیہ الصلوۃ والسلام ہٕنٛز کوٗشِش ٲس، بٔڑۍ کینٛہہ نفر ٲسۍ تتھ زمانس منٛز، یِمن خط لیوٚکھ امام حسینن۔ عبداللہ ابن حر جعفی، تٔمِس نِش تہِ گوٚو، دوٚپنس، "وَلہٕ مےٚ سۭتۍ۔" تٔمۍ دوٚپنس، "مےٚ چھُ دِل وَنان بہٕ یِمہٕ ہا ژےٚ سۭتۍ، مگر یِمہٕ نہٕ کینٛہہ۔ بہٕ دِمہٕ نہٕ یزیدس تہِ ساتھ کِہیٖنۍ، ژےٚ تہِ دِمَے نہٕ ساتھ۔" امام حسین دوٚپُس، "نہ، یہِ مےٚ سۭتۍ۔" تٔمۍ دوٚپنس، "یا حسین، ژےٚ پونٛسہٕ چھی ضوٚرَتھ، بہٕ دِمَے۔ ژےٚ ہتھیار چھی ضوٚرَتھ، بہٕ دِمَے۔ بہتریٖن سوٲرۍ چھِ گُر، یہِ تہِ نہِ۔" دوٚپنس، "مےٚ چھُنہٕ کِہیٖنۍ ضوٚرَتھ، مےٚ چھُکھ ژٕ ضوٚرَتھ۔ کیٛازِ بہٕ چھُس نہٕ جنگ کرنہِ درٛامُت کینٛہہ، بہٕ چھُس اکھ عملی نموٗنہ ہاونہِ درٛامُت۔ اگر امام حسین جنگ کرنہِ درٛامُت آسہِ ہا، بٔڑ ٹیکنالوجی ہے کٔمِس؟ تٔمِس عبداللہ ابن حر جعفیس۔" گوٚو، مقصد اوس ہدایت۔ امہِ پتہٕ بیٚکِس نفرس، زہیر ابن قین، گژھان تہٕ گژھان تٔمِس۔ سُہ اوس نہٕ کانٛہہ جنگی انسان کینٛہہ، سُہ اوس اکھ تٲجر اکھ۔ امام حسینن وُچھ تٔمِس دِلس منٛز کیٛاہ چھُ، گوس تہٕ گوس، کٔرنس تہٕ کٔرنس دعوت، اوٚنُن پانس کُن۔ تمہِ پتہٕ عبداللہ ابن مطیع، بٔڑۍ بٔڑۍ نفر۔ گوٚو، مقصدٕے چھُ سید الشہداہس جنگ، یعنی جنگ نہٕ کینٛہہ، بلکہِ بہٕ ونہٕ مثال اکھ، اکہِ دۄہ چھُ جنگِ صفین۔ جنگِ صفینس منٛز چھُ یورٕ امیر المومنین علی ابن ابی، ہورٕ کُس چھُ؟ معاویہ ابن ابی سفیان۔ یِمن دۄن چھُ جنگ پانہٕ ؤنۍ، جنگِ صفین۔ بہٕ دِمہٕ تۄہہِ مثال اکھ انبیاو پٮ۪ٹھ۔ تمام امام، یِم چھِنہٕ عام لُکن ہِوۍ زانٛہہ، یِم چھِ درٛامٕتۍ بس کوٚرمُت جنگ۔ جنگ چھُنہٕ یِہُنٛد مقصد زانٛہہ اوسمُت، نہ زٕہٕنۍ نہٕ۔ یان جنگِ صفین لوٚگ، مٲدان سجوو، حضرت امیر المومنین چھُنہٕ حرکتٕے کران، نہ چھُ جنگ کران، نہ چھُ مٲدان منٛز واپس ہٹان۔ یِم وۄنۍ امیر المومنینس پنٕنۍ لشکر چھِنہ، تِمن گٔے پانہٕ ؤنۍ، لٲج تِمو ژۄیہِ کرنہِ، کتھٕ کرنہِ، دوٚپُکھ، "ہیو، أمۍ أسۍ گرو منٛز کٔڑۍ، یہِ نہ چھُنہٕ معاویہ ابن ابی سفیانس خلاف جنگٕے کران۔ یہِ کیٛازِ پرٛاران؟ دۄہا دۄہا چھُ گژھان، دۄہا دۄہا چھُ، امیر المومنین چھُ کِہیٖنۍ کران۔" أتھۍ منٛز آو أکِس جانہِ منس پٮ۪ٹھ، ووت سید الشہداء أمِس حضرت امیر المومنین امام علی ابن ابی طالب علیہ السلامس نِش۔ دوٚپنس، "مولا، لشکرس منٛز چھِ لُکھ کران کتھٕ۔" دوٚپُس، "کیٛاہ کتھ چھِ کران؟" دوٚپُس، "لُکھ چھِ کران کتھٕ، تِم چھِ ونان، یا تہِ چھُ علی مرتضیٰ مرنس کھوژان، نتہٕ چھُ مدِ مقابل یُس لشکر چھنہ، شامٕچ لشکر، معاویہ ابن ابی سفیان سٕنٛز لشکر، نتہٕ چھُ تِمن زانان حقس پٮ۪ٹھ، توے چھُنہٕ بہران تِمن خلاف جنگ کرنس۔" امیر المؤمنین۔ امیر سخن، مولایہِ کائنات چھُس فرماوان، دۄشوے کتھٕ چھےٚ اپُز۔ ابو طالب سُنٛد نیٚچوٗ چھُنہٕ مرنس کھوژان۔ اگر علی مرنس کھوژِ ہے، تیٚلہِ کھوژِ ہے بدرس منٛز۔ اگر علی مرنس کھوژِ ہے، تیٚلہِ کھوژِ ہے احدس منٛز۔ اگر علی مرنس کھوژِ ہے، تیٚلہِ کھوژِ ہے کتہِ؟ صفینس منٛز۔ علی، ابو طالب سُنٛد نیٚچوٗ چھُنہٕ مرنس کھوژان کینٛہہ، تیٚلہِ کھوژِ ہا جوٲنی منٛز، ییٚلہِ درِ خیبر اُکھوڑُم، ییٚلہِ درِ خیبر نیوٗم مُلہٕ کٔڑِتھ۔ بہٕ چھُس نہٕ مرنس کھوژان۔ یوٗتاہ اکھ بچہِ پننِس ماجہِ ہٕنٛدِس دۄدس، پننِس ماجہِ ہٕنٛدِس شیٖرس سۭتۍ چھُنہٕ قرابت تھاوان، علی مرتضیٰ چھُ امہِ کھۄتہٕ زیادٕ قرابت موتس سۭتۍ۔ بہٕ چھُس زیادٕ سمجھان امہِ کھۄتہٕ موت۔ بہٕ چھُس نہٕ مرنس کھوژان۔ یہِ گٔے اکھ گۄڈٕنِچ کتھ۔ دوٚیِم کتھ، بہٕ چھُسکھ زانان کہِ ہُم چھِ شاید حقس پٮ۪ٹھ، توے چھُس نہٕ جنگ کران۔ میٲنِس لشکرس ؤنِو، یِم دۄشوے کتھٕ چھےٚ اپُز۔ تۄہہِ چھو پتہ بہٕ کیازِ چھُس پراران؟ تۄہہِ چھو پَے علی مرتضیٰ ہیوٗ بہادُر کیازِ چھُنہٕ وُنہِ شمشیر کڑان؟ بہٕ چھُس پراران أکِس چیٖزس۔ کتھ چیٖزس؟ عسیٰ ان یہتدی منہم احدا۔ وُنہِ چھُس پراران خبر یوکُن ما پھیرِ کانٛہہ، ہدایت ما گژھِ کٲنٛسہِ۔ گوٚو امامن ہُنٛد مقصدٕے کیٛاہ اوس؟ کربلُک مقصد کیٛاہ چھُ؟ عزادٲری ہُنٛد مقصد کیٛاہ گژھِ آسُن؟ پرٛٮ۪تھ کانٛہہ امام، چاہے زٮ۪نہٕ پٮ۪ٹھ، تۄہہِ چھُنہٕ عام طور چھُ تۄہہِ وٕچھمُت، دینیاتن منٛز چھُ واقعہ لیکھِتھ، امام حسن مجتبیٰ، امام حسین علیہ السلام، لۄکٕٹۍ بچہِ زٕ، استاد، بہٕ وَنہٕ جلدی کیٛازِ یہِ چھُ سارنٕے پَے، بُزرگا اکھ چھُ وضوٗ کران، یِمو وٕچھ یہِ بُزرگ کیٛاہ چھُ کران، غلط وضوٗ، یِمو کِتھ پٲٹھۍ کٔر وۄنۍ ہدایت أمِس، نتہٕ وَنہٕ ہنس غلط چھُکھ وضوٗ کران۔ نہ، اگر اسہِ منٛز تہِ کانٛہہ جوانا آسہِ یِتھوے پوٚرمُت لیوٚکھمُت، تٔمِس چھُنہٕ پتہٕ کانٛہہ واے گژھان بیٚکِس بُزرگس عزت والنس۔ مگر سیرت ائمہ چھنہٕ یہِ۔ کیٛازِ ریش سفیدس چھُ اکھ پنُن احترام پننہِ جایہِ الگ۔ ییٚتہِ نَس بریکٹس منٛز بہٕ حدیث اکھ پرٕ، فرماوان رسول اکرم، نبی مکرم اسلام حضرت محمد مصطفیٰ۔ حضرت زہرا سلام اللہ علیہا، بآواز بلند صلوات۔ رسول نازنین فرماوان، اگر کانٛہہ انسان کٲنٛسہِ ریش سفیدس خداے سٕنٛدِ خٲطرٕ کرِ احترام، خداوند کریم ہایہِ نہٕ أمِس پگاہ قیامت کہِ دۄہ تلخی کِہیٖنۍ، سختی نہٕ کِہیٖنۍ۔ خدا کرٮ۪س پگاہ رحم کَمہِ دۄہ؟ قیامت کہِ دۄہ۔ سید الشہداء امام حسن مجتبیٰ، یِم چھِنہٕ بُزرگس ونان ژےٚ کوٚرُتھ غلط وضوٗ کینٛہہ، بلکہِ ونان چھِ ژٕ ترٛاو اَسہِ کُن نظر، أسۍ چھا کران صحیح وضوٗ کِنہٕ؟ اپٲری کٔرہس ہدایت۔ گوٚو معصوٗم زٮ۪وان زٮ۪وٲنی چھُ ہدایت کِس مِشنس پٮ۪ٹھ گامزن روزان، زٮ۪وان زٮ۪وٲنی چھُ ہدایت کران مرنہٕ کِس دمس تام، مرنہٕ کِس دمس تام۔ امام حسن مجتبیٰ ہس توٚگ زہر۔ امام حسن مجتبیٰ چھِ بسترِ علالتس پٮ۪ٹھ۔ اتٮ۪ن مران مران، یعنی شاہ چھُ کھسان، أتھۍ منٛز آو سوٲلی سوال کرنہِ، یا امام، فلٲنۍ مسلہٕ چھُ شرعی، اتھ دِتہٕ جواب۔ امام ووٚتھ تھوٚد، دۄیو نفرو کٔرٕس تھپھ، بیہنووُکھ پتھر، لوگُن جواب ونُن۔ اگر أسۍ بٮ۪مار آسو، پتہٕ یی بیٛاکھ نفرا اَسہِ نِش، پتہٕ پرٛژھِ سوال، أسۍ کیٛاہ کروس؟ ہے، اَتھِ چھِی نا یِوان۔ مگر امام چھُنہٕ کینٛہہ۔ ائمن ہٕنٛز کٲمٕے چھےٚ ہدایت۔ گوٚو کربلہُک یوٗت یہِ أسۍ وٕچھان چھِ، زٔمیٖن مٔلۍ ہیٚنۍ، تَمیُک راتھ فلسفہٕ ووٚن مےٚ راتھ، زٔمیٖن مٔلۍ ہٮ۪تھ خۭمہٕ نصب کرٕنۍ، خندق کھنٕنۍ، عاشورٕچ مۄہلت رٹٕنۍ، صُبح پٮ۪ٹھٕ تیٖرن ہٕنٛدۍ تیٖر رٹٕنۍ، دِگرس تام اکہِ اکہِ نفر سوزُن، اکہِ اکہِ نفر سوزُن۔ تۄہہِ چھو باسان زیادٕ ظٲلِم یہِ نا مارنہٕ اِکوٹے حملہٕ سۭتۍ کِنہٕ اکہِ اکہِ ییٚلہِ سوزِ اِنسان؟ ییٚلہِ وۄنۍ یزیدی لشکرس نۄقصانٕے اوس واتناوُن، تِم ٲسۍ ساسن منٛز مارٕنۍ تتہِ، تِمن ٲس نہٕ ہدایت کرٕنۍ کینٛہہ، تِم ٲسۍ مارنی یٲتۍ تتہِ۔ تیٚلہِ شوٗبہِ ہا 270 نفرن ہُنٛد اِکوٹے نیرُن تہٕ حملہٕ کرُن کِنہٕ اکہِ اکہِ نیرُن؟ تُہۍ دِیِو جواب۔ اِکوٹے شوٗبہِ۔ خبر امام حسینن کیٛاہ کوٚر یہِ؟ خبر تٔمۍ کیٛازِ زیٹھروو یہِ پوٗرٕ دۄہس؟ تٔمۍ کیٛازِ سوٗز گۄڈٕ اکھ، پتہٕ پرٛاریو، پتہٕ سوٗزُن بیٛاکھ، پتہٕ پرٛاریو، پتہٕ سوٗزُن بیٛاکھ، پتہٕ۔ یہِ چھا اَسہِ سمجھِ منٛز زانٛہہ؟ یہِ چھا سمجھس منٛز آمُت زانٛہہ؟ یہِ توٚگ نہٕ وُنہِ اَسہِ بوزُن۔ اکھ وجہ چھُ اتھ۔ ییٚلہِ اکھ سوٗزُن، دوٚپنس، نیران نیران کٔرۍزِ ہدایت۔ سۄ ہدایت آیہِ تٲریٖخس منٛز لیکھنہٕ۔ ییٚلہِ فلٲنۍ شہیٖد درٛاو، تٔمۍ ووٚن نیران نیران یِتھ پٲٹھۍ آیہِ لیکھنہٕ۔ اگر اِکوٹے نیرہن، کٲنٛسہِ ہُنٛد یی ہا نہٕ بوزنہٕ۔ أتھۍ چھِ ونان سٹریٹجک شہادت۔ گوٚو، یِمن چھُنہٕ مقصد جنگ کرُن، یِمن چھُ مقصد ہدایت دِنۍ۔ توے چھِ اکہِ اکہِ سوزان، سُہ ونان، تٲریٖخ دان چھِ کربلاہس بِہِتھ، تِم چھِ تتہِ جرنلسٹ باضٲبطہٕ۔ حمید بن مسلم کران روایت، چھِنہ أسۍ ونان؟ حمید مسلم کُس چھُ؟ یہِ چھُ گورنمنٹ طرفہٕ تمہِ دۄہ، یہِ اوس لیکھان واقعہ کربلہُک جنگ۔ یِتھی یِتھی ٲسۍ خبر کۭتیاہ نفر بِہِتھ، یِمن اوس الگ خٲمہٕ، یِمن نہٕ اوس امام حسین سٕے سۭتۍ کینٛہہ، یِمن نہٕ اوس یزید سۭتۍ کینٛہہ، یِم ٲسۍ الگ لیکھان جنگ، کٔمۍ کیٛاہ ووٚن، کٔمِس کۭتیاہ تیٖر آے، تۄہہِ توٚروٕ فِکرِ؟ امام حسینن سوٗز اکہِ اکہِ نفر، تاکہِ یہِ نیرِ، یہِ زیٹھراے جنگس، یہِ ونہِ ہُم لیکھن، یہِ ونہِ ہُم لیکھن، سُہ لیوٚکھمُت واتہِ پگاہ لوٗکن تام۔ گوٚو کربلہُک مقصد کیٛاہ چھُ وۄنۍ؟ ہدایت۔ ییٚلہِ اوترٕ ونان ٲسۍ واریاہ، دپان ٲسۍ مثال، ایرانس تہِ تگہِ ہے جلدی واپس حملہٕ کرُن، یِمو لٲگۍ اکہِ اکہِ مارناوٕنۍ پنٕنۍ لوٗکھ۔ رہبر انقلاب، تمہِ پتہٕ کینٛہہ دۄہ بٔڑۍ بٔڑۍ جنرل، تمہِ پتہٕ رُکے بیٚیہِ، تمہِ پتہٕ میجر سلامی ہیوٗ نفر، تمہِ پتہٕ رُکے بیٚیہِ، گوٚو زمانہ، پتہٕ دِتُکھ یور ڈاکٹر علی لاریجانی ہیوٗ نفر، اکہِ اکہِ اکہِ، اتھ چھِ ونان سٹریٹجک شہادت۔ یہِ شہیٖد چھُ گژھنُے، خوٗن چھُ دیُنُے، مگر یہِ دِمو تِتھ پٲٹھۍ، یِتھ پٲٹھۍ زمانہٕ وٕچھِ۔ یہِ دِمو تِتھ پٲٹھۍ، یِتھ پٲٹھۍ بکار لگہِ۔ مرنُے چھُ، یہِ دِمو تِتھ پٲٹھۍ، یِتھ پٲٹھۍ اَمیُک خوٗنُک پنُن نقش کھسہِ، اُفقس پٮ۪ٹھ کھسہِ اَمیُک نقش۔ وٕنکیٚس وٕچھ زمانن، وۄنۍ کٔمۍ زیوٗن آز؟ 28 فروری پٮ۪ٹھ یوٗت برسات کٔرِتھ، یِہُنٛد رہبر، لیڈر مٲرِتھ، یِہِنٛدۍ تمام جنرل مٲرِتھ، اکھ حملہٕ کٔرِتھ، بٔچِیَن ہُنٛد شہادت، یہِ سٲرٕے شہادت یوٗت کوٚرُتھ ژےٚ، اینڈس پٮ۪ٹھ کیٛاہ اوسُے کرُن؟ دستخط، سُہ کوٚرُتھ ژےٚ آز۔ گوٚو ہور کٔمۍ زیوٗن کٔمۍ؟ زمانن وٕچھ آز۔ زمانن وٕچھ کہِ زیننہٕ چھُ یِوان خوٗن دِتھ تہِ، ہارنہٕ چھُ یِوان حملہٕ کٔرۍ کٔرۍ تہِ۔ تتھ زمانس منٛز کوٚر حملہٕ زیادٕ یزیدنٕے، اسیٖر کٔرِکھ امام حسین علیہ السلام سٕنٛدی اولاد، أمۍ سٕنٛدی گرٕ بٲژ، خوٗن ہورُکھ امام حسین سٕے لشکرس، مگر زیوٗن توتہِ امام حسینٕے۔ گوٚو کربلہُک مقصدٕے چھُ ہدایت، ہدایت۔ پٔرِو اکھ صلوات ہا۔ اگر جنگِ صفینس منٛز حیدر کرار آسہِ ہے اقتدارُک بۄچھِ ہوٚت، اگر جنگِ صفینس منٛز ییٚمہِ اَندٕ اَکہِ اَندٕ شامٕچ لشکر چھِ، بیٚکہِ اَندٕ چھُ امیر المومنین علی ابن ابی طالب، اگر اقتدارُک بۄچھِ ہوٚت آسہِ ہے، ییٚمہِ دۄہ گۄڈَے ووت، تَمہِ دۄہ کَرِ ہے حملہٕ، اَنٛد ہٮ۪تھ نی ہے ختم سورُے کٔرِتھ، مگر پرٛاریو۔ ہُم ٲسۍ ییٖتِس کالس فوج یکجاہ کران، علی اوس پرٛاران، خبر وُنہِ ما پھیرِ یوکُن کانٛہہ، خبر وُنہِ ما گژھِ ہدایت کانٛہہ۔ ہے، یہِ کُس علی مرتضیٰ؟ دُشمن پرٛاران تلوار ہٮ۪تھ، أسۍ ہارو خوٗن أمۍ سُنٛد، یہِ پرٛاران خبر وُنہِ ما پھیرِ یوکُن کانٛہہ۔ یہِ کُس علی المرتضیٰ؟ دُشمن دپان، أسۍ کر کرون قتل، مگر علی حیدر کرار سُنٛد دِل تہِ وٕچھ۔ جارج جورداک چھُ اکھ کرسچن عٲلِم، دپان، علی سُنٛد دِل چھُنہٕ سمندر کینٛہہ، علی سُنٛد دِل چھُ اقیانوس۔ اقیانوس چھُ ونان تتھ سمندرس یتھ منٛز ماؤنٹ ایوریسٹ تہٕ ہمالیہ پہاڑ ہی خبر کۭتیاہ ہمالیہ پہاڑ تہِ گژھن تل غٲب۔ سمندرس چھِ زٕ ترٛےٚ آسان چیٖز۔ ساروی کھۄتہٕ سرٛوٚن مقام سمندرُک، یتھ ونان چھِ ڈیٖپ فیٖلڈ، نتہٕ چھِس ونان مریانا ٹرنچ۔ تتھ چھُ ساروی کھۄتہٕ سرٛنٮ۪ر منٛز آسان۔ اگر دُنیہٕکۍ تمام پہاڑ تُلو، پتہٕ بَرو تتھ منٛز، سُہ یی نہٕ بٔرِتھ کِہیٖنۍ۔ سُہ یی نہٕ بٔرِتھ کِہیٖنۍ۔ جارج جورداک فرماوان، دپان، علی علیہ السلام سُنٛد دِل کتہِ چھُ سمندر، بلکہِ یہِ چھُ سمندرُک سُہ اقیانوس، یتھ منٛز بٔڑۍ بٔڑۍ پہاڑ تہِ غٲب گژھان چھِ۔ جنگِ صفین چھُ، اورٕ چھُ شامس لشکر، یورٕ چھُ حیدر کرار، وُنہِ چھُنہٕ تلوار تُلان، ہُم چھِ جمع کران پنٕنۍ فوج، پنٕنۍ اسلحہ، پنُن طاقت، پنُن سورُے۔ علی پرٛاران، خبر وُنہِ ما گژھِ اتہِ ہدایت کٲنٛسہِ۔ یِہوٚے حال چھُ کربلاہس منٛز امام حسینن تہِ۔ دوٚیمہِ محرم واتُن، پتہٕ یِمن 9 دۄہن بِہُن، پتہٕ نٔیمے اوس حملہٕ گژھُن، دوٚپُن، نہ، وُنہِ دِیِو بیٚیہِ اکھ راتھ۔ ہے، یہِ چھَنا، یہِ چھِ غلط کتھ۔ اگر أسۍ ونو، امام حسین علیہ الصلوۃ والسلام چھُ اکہِ رٲژ ہٕنٛز مۄہلت منٛگان، نہ، یہِ چھُ اکہِ رٲژ ہٕنٛز مۄہلت دِوان۔ وُنہِ اگر چھُو کانٛہہ، ؤلِو۔ سید الشہداء کیٛاہ چھُ؟ اکہِ رٲژ ہٕنٛز مۄہلت۔ اگر نہٕ تمہِ رٲژ ہٕنٛز مۄہلت دی ہے، حضرت حُر یی ہے نہٕ، ٹایمٕے مۄکلہِ ہے۔ حضرت سعد یی ہے نہٕ، سعد ابن ہُہ نہٕ کینٛہہ، بیٛاکھ سعد چھُ یہِ۔ حضرت ابوالہتوف یی ہے نہٕ، یِمن دۄن اصحابن کرو پگاہ مجلس منٛز ذِکر، یِم کم چھِ۔ عظیٖم صحابی زٕ، یِم دِگرس تانۍ ٲسۍ یزیدس سۭتۍ، دِگرٕ پتہٕ رلے امام حسینس سۭتۍ، دِگرس تانۍ، عاشور کِس دِگرس تانۍ۔ ہورٕ آو صُبحٲے۔ گوٚو حضرت امام حسین چھِ ہدایتے خٲطرٕ اکھ راتھ بیٚیہِ مۄہلت دِوان، اکھ راتھ دِوان بیٚیہِ تہِ مۄہلت، ٲخری لمحس تانۍ پرٛاران، ٲخری لمحس تانۍ۔ یی چھُ یہِ ہسا یہِ خۄداوندِ کریم تہِ کران۔ اگر خۄدا یژھِ انسان کرِ گۄناہ، أتی کرٮ۪س عذاب دُنیاہسٕے منٛز۔ ہیٚکیٛاہ کٔرِتھ خۄداے کِنہٕ نہ؟ پرٛاران خۄداے نہٕ، کینٛہہ چھُنہٕ پرواے۔ ترٛاوان بیٚیہِ وُرُن سانٮ۪ن گۄناہن۔ ترٛاوان پردٕ۔ پتہٕ ییٚلہِ دعایہِ کُمیلس منٛز شبِ جمعہ أسۍ دعایہِ کُمیل پران چھِ، پتہٕ چھِ أسۍ خۄداوندِ کریٖمس کُن عرض کران، دپان چھِس، خۄدایا، کم من قبیح سترتہ، میانٮ۪ن کۭتیاہن عٲبن پٮ۪ٹھ ترٛووُتھ ژےٚ پردٕ، کٔرِتھ پانے غٲب۔ خۄدایس تگو أسۍ منٛدچھاوٕنۍ۔ أسۍ چھِ ییٚتٮ۪ن لُکہٕ 500، 600، 700، 800۔ اگر اسہِ تمامن ہٕنٛدۍ گۄناہن ہٕنٛدۍ پردٕ تھوٚد وۄتھن، أسۍ بہرو نہٕ اکھ أکِس وٕچھنس ییٚتہِ کِہیٖنۍ۔ مگر یہِ چھُ خۄداے سُنٛدُے رحم، أمۍ چھُ پردٕ ترٛوومُت۔ یہِ چھُ پرٛاران، خبر وُنہِ ما پھیٖرِو، خبر وُنہِ ما پھیٖرِو۔ حتیٰ خۄداے چھُ تَمہِ وِزِ توبہٕ قبوٗل کران، ییٚمہِ وِزِ ملک الموت برونٛہہ کنہِ حٲضِر گژھٮ۪س۔ اگر اَمہِ وِزِ توبہٕ کرِ، تَمہِ وِزِ تہِ چھُ امکانات خۄداے کرِ توبہٕ قبوٗل۔ امام حسین چھُنہ خۄداے سُنٛد وکیٖل؟ امام حسین علیہ السلام چھُنہ خۄداے سُنٛد نُمایندٕ؟ یہِ تہِ چھُ ٲخری دمس تام پرٛاران، خبر یی ما کانٛہہ۔ توے چھُ اکہِ رٲژ ہٕنٛز مۄہلت دِوان۔ دپان اکہِ دۄہ چھُ حضرت موسیٰ علیہ الصلوۃ والسلام، صلوات اکھ کرو پننٮ۪ن امواتن ہدیہِ۔ اگر کٲنٛسہِ گرم آسہِ باسان، فین ہٮ۪کن یَلہٕ ترٛٲوِتھ کُنہِ نتہٕ کُنہِ جایہِ۔ اگر یہِ خۄش گژھِ، ترٛاوَن یَلہٕ فین، پرواے چھُنہٕ کینٛہہ۔ تہٕ بیٚیہِ اَکہِ لَٹہِ گُزٲرِش، یوکُن تھوڑا نزدیٖک نزدیٖک، یِم چھِ رژھا وُنہِ تہِ جاے موٗجوٗد۔ حضرت موسیٰ چھُ بِہِتھ۔ حضرت موسیٰ علیہ الصلوۃ والسلامن وُچھ اکھ پہاڑا اکھ، کھڑا پہاڑ۔ اتھ پہاڑس کٔنڈۍ، اتھ پہاڑس کنہِ، اتھ پہاڑس زبردست۔ اتہِ وُچھُن اکھ موجا اکھ، أمِس ماجہِ بچہِ اکھ کھۄنہِ کٮ۪تھ، بلکہِ نکھس کٮ۪تھ۔ عٲرق وسان ٹھینچ، فاقہٕ پھرے، تریشہِ ہژٕے، مگر أمۍ ترٛوو نہٕ یہِ بچہِ کھۄنہِ منٛز پتھر۔ یہِ کھٔژٕتھ پہاڑس۔ أمِس ماجہِ ژھیٚنۍ یِم اتھٕ، یِم ٹِنٛڈۍ ژھیٚنۍ أمِس ماجہِ، کھۄر ژھیٚنِس، مگر یہِ پہاڑ، یہِ بچہِ ترٛووُن نہٕ پتھر کینٛہہ۔ اَڑٕ ووٚت تام کھٔژٕتھ پہاڑس۔ اَڑٕ ووٚت تام کھٔژ، ییٖتیٛاہ مُشکِلات برداشت کٔرۍ۔ حضرت موسیٰ چھُ دوٗرِ وٕچھان۔ خۄدایَس کوٚر عرض، خۄدایا، ژٕ وٕچھ أمِس ماجہِ ہٕنٛز ہِمت، ژٕ وٕچھ أمۍ سٕنٛز دگ، یہِ نہ چھَنہٕ وُنہِ تہِ بچس پتھر ترٛاوان۔ خۄداوندِ کریٖمن ووٚنُس، موسیٰ، کتہِ ترٛایس پتھر؟ اتھ چھِ ونان اولاد دگ، یہِ ہیٚکہِ نہٕ أسۍ پتھر ترٛٲوِتھ کِہیٖنۍ۔ یہِ کرِ یہِ برداشت، أمِس ژھٮ۪نن یِم اتھٕ، أمِس ژھٮ۪نن یِم کھۄر، مگر یہِ ترٛایہِ نہٕ بچس یَلہٕ کِہیٖنۍ۔ حضرت موسیٰ علیہ الصلوۃ والسلامن کوٚر خۄدایس عرض، خۄدایا، کرکھ نا اکھ کٲم تیٚلہِ، أمِس ژھٕنکھ یہِ اولاد دگ دِلہٕ منٛزٕ نٮ۪بر کٔڑِتھ۔ یہِ اولاد ژُکھ، اولاد سٕنٛز ماے، اولاد سُنٛد الفت، اولاد سُنٛد محبت، یہِ ژھٕن أمِس دِلہٕ منٛز یہِ چِپٕے نٮ۪بر کٔڑِتھ۔ خۄداے ووٚنُس، یہِ گٔے میٲنۍ کٲم۔ خۄداے ووٚتھ، کوٚڑُن أمِس ماجہِ ہٕنٛدِ دِلہٕ منٛز یہِ اولاد دگ، یان یہِ سِم أمۍ سٕنٛدِ دِلہٕ منٛز نٮ۪بر درٛاے، یان یہِ اولاد دگ حضرت أمِس ماجہِ ہٕنٛدِ دِلہٕ منٛز نٮ۪بر درٛاے، یہِ موج ؤژھ اَڑٕ وَتہِ پہاڑٕ پٮ۪ٹھ بۄن، تُلُن یہِ بچہِ، ترٛووُن سیٚکہِ پٮ۪ٹھ، پانہٕ کھٔژ کُنی زٔنی آرام سان ہیوٚر۔ بیٚکہِ طرفہٕ ؤژھ بیٚیہِ بۄن تہٕ گٔے گرٕ۔ بچہٕ سُنٛد گوٚو نہٕ أمِس کانٛہہ آرا۔ أمۍ سٕنٛز چِکہٕ چِکہٕ، أمِس بچہٕ ہُنٛد وَدُن، أمِس بچہٕ سُنٛد وَدُن، کٕہٕنۍ نہٕ۔ حضرت موسیٰ ووٚتھ خۄدایس، خۄدایا، وۄنۍ کرکھ نا اکھ کٲم، أمِس ماجہِ ہٕنٛدِس دِلس منٛز ترٛاوکھ بیٚیہِ واپس اولاد دگ۔ خۄدایَن ترٛٲو بیٚیہِ واپس۔ ہُتہِ پٮ۪ٹھ آیہِ یہِ موج لاران لاران، دوران دوران، کھٔژ بیٚیہِ اَکہِ اَندٕ اَتھ پہاڑس، ؤژھ بیٚیہِ، تُلُن یہِ بچہِ، کَرنَس مۄنہِ، ووٚدُن، کٔرٕن بیٚیہِ سۄ محنت، کھٔژ بیٚیہِ اَتھ پہاڑس، ؤژھ بیٚکہِ اَندٕ بیٚیہِ بۄن۔ حضرت موسیٰ دوٚپُس، خۄدایا وٕچھ۔ خۄدایا ووٚنُس، موسیٰ، ژےٚ وٕچھتھا دگ؟ موسیٰ، ژےٚ وٕچھتھا ژُکھ؟ ژےٚ وٕچھتھا محبت؟ ژےٚ وٕچھتھا ماے؟ دوٚپنَس، خۄدایا، مےٚ وٕچھ۔ دوٚپنَس، یہِ گٔے موج۔ یہِ گٔے موج۔ ژٕ وٕچھُتھ أمۍ سُنٛد دگ۔ بہٕ گوس خۄداے، ییٚمۍ یہِ دگ چھےٚ پٲدٕ۔ یہِ گٔے موج۔ مہ وَن تہٕ ژٕ پانے، مےٚ چھِ یِم سٲری انسان پٲدٕ کٔرمٕتۍ، مےٚ کۭژاہ دگ آسہِ انسان سٕنٛز۔ خۄدایَس کۭژاہ دگ آسہِ انسان سٕنٛز آسٕنۍ؟ اَمہِ کھۄتہٕ ہتھ گن نہٕ کینٛہہ، ساس گن نہٕ کینٛہہ، لچھِ گن کھۄتہٕ زیادٕ، کرور گن دگ گژھِ خۄدایَس چٲنۍ تہٕ میٲنۍ آسٕنۍ۔ گوٚو خۄداے چھُنہٕ یژھان انسان گژھِ جہنمس گژھُن کِہیٖنۍ، تَوَے چھِ أمۍ ہدایتہٕ خٲطرٕ انبیا سوٗزمٕتۍ۔ امام حسین چھُنہ خۄداے سُنٛدُے ؤکیٖل بۄنہٕ کنہِ، أمِس تہِ چھِنہ سۄے دگ یۄس خۄدایَس چھِ بندٕ سٕنٛز۔ نُمایندس چھِنہ آسان تی، ییٚمۍ سُنٛد یہِ نُمایندٕ آسہِ، أمِس چھِنہ کٲم آسان سۄے، ییٚمۍ سُنٛد یہِ نُمایندٕ آسہِ۔ امام حسین کٔمۍ سُنٛد نُمایندٕ چھُ زٔمیٖنس پٮ۪ٹھ؟ توے چھُ کربلاہس منٛز مۄہلت دِوان، پراران، کیازِ دگ چھس یِہٕنٛز، یِم گٔژھۍ یِنۍ یُکنُے، یِم گٔژھۍ یِنۍ یُکنُے۔ عجیٖب واقعہ اکھ چھُ سید الشہداء۔ وٕچھِو ہدایت کِتھ پٲٹھۍ چھُ کربلا دِوان۔ مقصدٕے چھُ کربلُک ہدایت۔ سید الشہداء ٲخری لمحہٕ گودالہِ قتلہٕ گاہ، قتل گوہُکھ سرنیر، تیٖر چھِس آمٕتۍ، نیزٕ چھِس آمٕتۍ، خنجر چھِس آمٕتۍ، کنہِ چھِس آمژٕ، خوٗن چھُس جۄیہِ جۄیہِ وسان، مگر سید الشہداء چھُ گودالہِ قتلہٕ گاہَس بِہِتھ، أتھۍ منٛز گوٚس غش، شِمر آو برونٛہہ کُن، تلوارِ پھش دِوان۔ درد چھُم نہٕ وُنہِ پرُن، مگر یہِ وَنہٕ بہٕ ییٚتٮ۪ن، یہِ چھُ مصائبن ہٕنٛز کتھ۔ شِمر آو، تلوارِ پھش دِوان، خنجرس تیز کران کران ووت برونٛہہ کُن امام حسینس۔ امام حسینن مٕژرایہِ غشہِ منٛز واپس أچھ، ترٲوٕن نظر شِمرٕ سٕنٛدِس رویس کُن۔ یہِ چھُ عجیٖب منظر۔ امام حسینن علیہ الصلوۃ والسلامن مٕژرایہِ غشہِ منٛزٕ أچھ، چشمہٕ، ترٲوٕن نظر شِمرٕ سٕنٛدِس رویس، اکہِ دہان تروونس اسُن۔ اتہِ وُچھُکھ امام حسین نِس رویس پٮ۪ٹھ عجیٖب سکوٗن، اطمینان، آرام۔ تھار کٔمِس؟ شِمرس۔ تھار کٔمِس گٔژھ آسٕنۍ؟ امامس۔ تٔمِس نہٕ، تٔمِس سکوٗن۔ مگر اکہِ پرٛازِ اسُن۔ پتہٕ ووٚننس، شِمرا، ژٕ چھُکھا یژھان مےٚ مارکھ؟ آرام سان۔ شِمرن، مےٚ چھُنہٕ پَے شِمرن کیٛاہ ووٚننس جواب۔ پتہٕ اکھ کتھا ؤنِس امام حسینن واپس، دوٚپنس، شِمرٕ، وُنہِ چھی وقت، وُنہِ چھی وقت، پھیر واپس۔ بہٕ کرے نرِ تھپھ، بہٕ نِمتھ نرِ تھپھ کٔرِتھ جنتس۔ بہٕ چھُس آمتُے چانے خٲطرٕ یور، بہٕ چھُس ہدایتہٕ خٲطرٕ یور۔ گوٚو ییٚلہِ خۄداوندِ کریٖم أکِس بندے گۄناہ گارس ٲخری دمس تام چھُ پراران، خبر وُنہِ ما پھیرِ، وُنہِ ما پھیرِ، وُنہِ ما پھیرِ۔ امام حسین چھُ نُمایندے خۄدا، خۄداے سُنٛد نُمایندٕ۔ یہِ تہِ چھُ ٲخری دمس تام پراران، وُنہِ یزیدین کُن وُچھان، یزیدی لشکرس کُن وُچھان، وُنہِ ما گژھِ کٲنٛسہِ ہدایتھا، وُنہِ ما آسہِ کانٛہہ ہۄرا یُس یوکُن۔ گوٚو کربلُک مقصد کیٛاہ چھُ؟ چانہِ تہٕ میانہِ عزادٲری ہُنٛد مقصد کیٛاہ گژھِ آسُن؟ توے چھِ أسۍ نیران علم ہٮ۪تھ کوچہِ پتہٕ کوچہِ، گلی پتہٕ گلی، ہُتھ شاہراہس، یہِ روڈ بنٛد، ہُہ روڈ بنٛد۔ کیٛازِ؟ اگر وُنہِ تہِ کُنہِ گرِ کانٛہہ ہۄر بِہِتھ چھُ، ؤلِن یِیِن، أسۍ رلاوون پننِس لشکرس سۭتۍ۔ أسۍ کرون شٲمِل وٕنکیٚنس۔ کۭتیاہ ہۄر آے تہِ، کۭتیاہ ہۄر کٔرۍ تہِ اَسہِ شٲمِل پننِس لشکرس منٛز۔ کٔریا کِنہٕ نہ؟ اَسہِ کٔر نہٕ۔ یہِ کٔر اَمہِ عزادٲری یہِ کٲم۔ توے چھِ أسۍ نیران، ہدایتُک پیغام واتناوان، کوچہِ پتہٕ کوچہِ۔ نیٖرِو علم ہٮ۪تھ آز، نیٖرِو یِتھ پٲٹھۍ، مٔتھِو خاک، یعنی ایکسٹرا آرڈِنری کٲم کٔرِو۔ ایکسٹرا، یہِ نہٕ یہِ أسۍ ؤریَس کران چھِ کِہیٖنۍ، تہِ کٔرِو آز۔ خبر وُنہِ تہِ ما چھُ زِندٕ ضمیٖرا کانٛہہ گرِ پننہِ بِہِتھ، یُس وُنہِ کھۄژان چھُ یَتھ کاروانَس سۭتۍ رلنَس۔ أسۍ چھِ نیران علم ہٮ۪تھ، دَپان، وَلہٕ رَل یَتھ کاروانَس سۭتۍ۔ ییٚلہِ امام حسین شِمرس پراران چھُ ٲخری دمس تام، أتی کٔرِو انداز، ییٚلہِ نہٕ خۄداے چھُ کٲنٛسہِ انتقام ہٮ۪وان، امام حسین تہِ چھُنہٕ انتقام کربلاہس منٛز ہٮ۪وان کِہیٖنۍ۔ گوٚو مقصدٕے چھُ سید الشہداء سُنٛد ہدایت، ہدایت۔ ییٚلہِ جنگِ صفین لوٚگ، شام کہِ لشکرُک اکھ نفرا چھُ قاری قرآن، یہِ چھُ منٛزباگ أکہِ معاویہ ابن ابی سفیان سٕنٛدِ اندٕ پران، تٔمۍ سٕنٛدسٕے خۭمس منٛز، مگر درٛامُت نٮ۪بر کُن پہمتھ، یہِ چھُ پران قرآن 30مہِ سپارٕ۔ وارٕ وارٕ آو امیر المومنین، وارٕ وارٕ، وارٕ وارٕ ووتُس ییٚتٮ۪ن پھیٚکِس نِش۔ یُس یہِ جوان چھُ نا، یہِ چھُ شامُک لشکرُک نفر۔ یہِ چھُ امیٖرِ شام سُنٛد سپاہی۔ یہِ چھُ پران قرآن کٔژِم سپار؟ 30مہِ سپار۔ امیر المومنین ووتُس شاندس پٮ۪ٹھ۔ اتٮ۪ن چھِ پَے کیٛاہ ووٚننس؟ کیٛاہ چھُکھ پران؟ ییٚمۍ ترٛٲو یہِ بامبرِ۔ کیٛازِ؟ دُشمن۔ اَتٮ۪ن چھُس نا دُشمنٕے یہِ۔ پٮ۪ٹھ دُشمنن ہُنٛد سردار۔ دوٚپُس، کۄس آیت چھُکھ پران؟ دوٚپُس، بہٕ چھُس پران، عَمَّ يَتَسَاءَلُونَ عَنِ النَّبَإِ الْعَظِيمِ۔ معنی کیٛاہ گوٚو اَمیُک؟ عَمَّ يَتَسَاءَلُونَ، ہے، یِم چھِ سوال کران، عَنِ النَّبَإِ الْعَظِيمِ، أکِس عظیٖم خبرِ مُتعلِق۔ دوٚپنَس أمیٖر المومنیٖنَن، یُس ژٕ قرآن چھُکھ یہِ پران، ہُہ چھُ دِوان نظرا، مےٚ گوٚژھ نہٕ بیٚیہِ کانٛہہ حملہٕ کرُن، کیٛازِ علی کَتٮ۪ن چھُ بِہِتھ ییٚتہِ نَسَن؟ یہِ کُہُنٛد نفر چھُ پانہٕ؟ لشکرِ۔ مولوی ووٚنُس، بہٕ مارَتھ نہٕ، بہٕ وَنَے کَتھا اَکھ۔ ژےٚ پَیی اَمہِ آیتُک تفسیٖر کیٛاہ چھُ؟ یہِ خبرِ عظیٖم کۄس چھےٚ؟ عَمَّ يَتَسَاءَلُونَ، یِم چھِ پرٛژھان عَنِ النَّبَإِ الْعَظِيمِ، عظیٖم خبرِ مُتعلِق۔ ژےٚ پتہ یہِ کۄس عظیٖم خبر چھےٚ؟ نہ۔ مولاہن کوٚر یِتھ پٲٹھۍ پیش، دوٚپنس، أَنَا النَّبَأُ الْعَظِيمُ۔ فرمو رسول کریمن حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، يَا عَلِيُّ أَنْتَ النَّبَأُ الْعَظِيمُ، ژٕے چھکھ عظیٖم خبر۔ اگر علی یژھِ تلوار تُلہِ، دَپہِ، فی الحال میلیو مےٚ اَمہِ لشکرُک اکھ سپاہی، أتی ژھٕنٮ۪س مٲرِتھ۔ وَن، امام سٕنٛز کٲم کیٛاہ چھےٚ؟ یہِ چھُ سورُے کربلہُک یہِ سٹیجی آمُت شہرنہٕ ہدایت خٲطرَے۔ ژےٚ تہٕ مےٚ آو وننہٕ، ژٕ روز عزادٲری کران، امیُک مطلب تہِ چھُ کیٛاہ؟ ہدایتھٕے۔ یہِ چھُ امے خٲطرٕ سورُے۔ کربلہُک سٹیج تہِ چھُ ہدایتہٕ خٲطرے، کربلہس یاد تہٕ عزادٲری تہِ کیٛاہ چھےٚ؟ ہدایتہٕ خٲطرے۔ برونٛہہ کُن پکان پکان، دٔچھُن کُن چاران چاران پٔرِو بیٛاکھ صلوات ہا۔ عاشورُک دۄہ، تلوارن ہٕنٛز گرج، تیٖرن ہُنٛد وسُن، روٗدٕکۍ پٲٹھۍ چھِ تیٖر وسان، شور، اَکہِ اَندٕ ڈف، ڈول وایان کم یزیدی، بیٚکہِ اَندٕ خیمن منٛز آواز، بیٚکہِ اَندٕ جنگ، بیٚکہِ اَندٕ ماحول، بیٚکہِ اَندٕ یہِ، بیٚکہِ اَندٕ یہِ۔ امام زین العابدین سید الساجدین روایت کران، بہٕ چھُس دوٗرِ خۭمس پٮ۪ٹھ نیٚبرٕ کنہِ اِستادٕ، مےٚ وُچھ پنُن بابہٕ امام حسین جنگ کران۔ مےٚ وُچھ پنُن بابہٕ حضرت امام حسین کیٛاہ کران؟ جنگ۔ مگر مےٚ وُچھ عجیٖب منظرا، کینٛژھن حسین دِوان تلوارِ سۭتۍ یہِ ماران، کینٛژھن تراوان یَلہٕ، دِوان دَکہٕ۔ یِم یزید سٕنٛز فوج، اَڑٮ۪ن ماران، اَڑٮ۪ن نہٕ مارٲنی۔ عجیٖب مسلہٕ چھُ یہِ۔ امام زین العابدین دپان، مےٚ وُچھ دوٗرِ میون بابہٕ سید الشہداء اَڑٮ۪ن سر تھوٚد تُلان، اَڑٮ۪ن دِوان دَکہٕ، کران پانَس نِش دوٗر، تِمن نہٕ ماران کِہیٖنۍ۔ کُس تام نفرا آس پتہٕ پتہٕ، دوٚپنَس، یا حسین، یِمے چٲنِس خوٗنس زاگان، یِمے چٲنِس رتس زاگان، یِمے ژےٚ مارنس چھی، یِمو تھووُے نہٕ ژےٚ نہ بوے، نہ اولاد، نہ کانٛہہ۔ ژٕ چھکھ أڑۍ یِم یَلَے ترٛاوان؟ سید الشہداء حضرت امام حسین ووٚتھ أمِس نفرس واپس، ہے، کۄسہٕ نظرا چھُکھ حسینس کران؟ یُس بہٕ نفر یَلہٕ چھُس نا ترٛاوان، بہٕ چھُس تٔمۍ سٕنٛدِس دِلس منٛز دِوان نظر، بہٕ چھُس ترٛاوان نظر تٔمۍ سٕنٛدِ صُلبہٕ منٛز، تٔمۍ سٕنٛدیو اولادو منٛز، تٔمۍ سٕنٛدِ نسلہٕ منٛز نیرِ کانٛہہ کانٛہہ محبِ حضرت امام۔ ییٚلہِ أسۍ کُلٮ۪ن چھِ گرافٹنگ کران، ییٚلہِ کُلۍ چھِ آسان، پتہٕ چھِس کُلِس ترٛاوان نظر، دپان چھِ، نہ، یتھ چھُ موٗل یِنُک امکان، یہِ تھاوُن بچٲوِتھ۔ بیٚکِس دپان، اتھ چھُنہٕ بچنُک امکانا کُلِس، ژھُنِوُن زٲلِتھ۔ یہِ چھُ لۄکُٹ گرافٹ، ہے، اتھ چھُ وٕنکیٚس کمزوری، مگر اتھ چھُ بُتھِ، اتھ چھُ سُہ پوٹینشلا منٛز، اتھ یی بُتھِ موٗل، اتھ چھُ موٗل یِنُک امکان، اتھ چھُ مٮ۪وٕ دِنُک امکان۔ امام حسین چھُ پرٛٮ۪تھ کٲنٛسہِ ظٲلمس، یزید سٕنٛدِس لشکرس أنٛدرۍ کِنۍ ترٛاوان نظر دِلس، أنٛدرۍ کِنۍ نظر ترٛٲوِتھ سیٚلہِ اندر DNA ترٛاوان نظر۔ اتھ DNAس منٛز أمۍ سٕنٛز خبر کٔژِم نسل یِیہِ، تِم بنن پگاہ محبِ اہلِ۔ دپان، نہ، یِم مارکھ نہٕ بہٕ کینٛہہ۔ وُنہِ چھِ یِمن، کیازِ یِہنٛدۍ شُرۍ نیرن پگاہ، تِمن گژھِ ہدایت، لہذا یِہنٛدِس بٕڈببس چھُنہٕ مرُن کینٛہہ۔ یہِ چھُ حسین۔ إن الحسين مصباح الهدى۔ امام حسین چھُ ہدایتُک ژونٛگ۔ وسفينة النجاة۔ سید الشہداء چھُ نجاتٕچ ناو۔ دُنیاہَس منٛز یِم تہِ جنگ گژھان، جنگن منٛز چھِ مُختٔلِف ٹیکٹِکس یِوان استعمال کرنہٕ۔ بہٕ کِتھ پٲٹھۍ مارن زیادٕ کھۄتہٕ زیادٕ لوٗکھ، یہِ چھُ جنگُک اصوٗل۔ بہٕ کِتھ پٲٹھۍ واتناو زیادٕ کھۄتہٕ زیادٕ نۄقصان؟ وٲحد اہلِ بیت اطہارن ہٕنٛدۍ جنگ، وٲحد کربلا۔ دپان، نہ، نۄقصان چھُنہٕ مےٚ واتناوُن، بہٕ کِتھ پٲٹھۍ کرکھ زیادٕ کھۄتہٕ زیادٕ ہدایت؟ پرٛارٲنی، پرٛٮ۪تھ کانٛہہ اوس أتھۍ پرٛاران۔ امام علی مرتضیٰ تہِ، خۄد رسوٗلِ کریٖم تہِ، تِہِنٛدۍ جنگ تہِ ٲسۍ یِتھی آسان۔ گوٚو، یِم چھِ نُمایندٕ خۄداے سٕنٛز۔ کربلُک مقصدٕے چھُ ہدایت، عزادٲری ہُنٛد مقصد تہِ کیٛاہ چھُ؟ گوٚو، 10 دۄہن آو اَسہِ وننہٕ، بِہِو، بِہِو، یوٗر تُلِو اَتھ، عزادٲری تُلِو یوٗر، اَمہِ پٮ۪ٹھ تُلِو پننہِ خٲطرٕ میسیج، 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 تاکہِ ہدایت لٔبِو، تاکہِ ہدایت لٔبِو۔ پٔرِو صلوات ہا۔ ییٚلہِ اکھ پیشنٹ اکھ، ییٚلہِ اکھ مریض اکھ چھُ ڈاکٹرس نِش گژھان، پتہٕ چھُ أمِس مریضس گۄڈٕ ڈاکٹر ٹیسٹ کران، بٮ۪مٲرۍ کۭژاہ چھےٚ۔ اگر پرہیز سۭتی ٹھیٖک گژھِ، تیٚلہِ دِمس نہٕ بہٕ دوا، یُس نہٕ اصل ڈاکٹر آسہِ، تیٚلہِ دِمس نہٕ بہٕ دوا کِہیٖنۍ۔ نیر سا پرہیز کر ژٕ، دوا چھُنہٕ کھٮ۪نٕچ ضوٚرتھ کینٛہہ۔ اگر بٮ۪مٲرۍ ہُریمٕژ چھےٚ، ڈاکٹر چھُ وٕچھان، نہ، ژھوٚرُے پرہیز چلہِ نہٕ کینٛہہ، أمِس چھُ دوا تہِ۔ اگر بٮ۪مٲرۍ اَمہِ کھۄتہٕ چھِ ہُریمٕژ، پتہٕ چھُ ڈاکٹر دَپان، نہ، اَتھ چلہِ نہٕ کِہیٖنۍ، اَتھ چھُ ضروٗری أمۍ سُنٛد بدن ژَٹُن، أمِس آپریشن۔ کُنہِ ساتہٕ چھِ واتان تِژھ نٔریتھا اکھ، یِتھ پٲٹھۍ کورونا وایرس مہامٲری پھٔہلے، یِتھ پٲٹھۍ اَمہِ برٛونٛہہ کالرا ووت، تیُتھ تہِ وایرس چھُ آسان، اگر أمِس نفرس زِندَے ترٛاوُن یا نٮ۪بر کُن ترٛاوُن، نہ، نہ، یہِ چھُ ضروٗری بنٛد تھاوُن کُنہِ جایہِ، یہِ چھُ کورنٹین تھاوُن، کیٛازِ أمۍ سٕنٛدِ نٮ۪برٕ نیرنہٕ سۭتۍ گژھن سٲری پولیوٗٹ۔ یی چھُ ائمہ اہلِ بیت تہِ کران۔ تِم چھِ وٕچھان کُفرُک، گۄنہن ہُنٛد، شرکٕچ بٮ۪مٲرۍ کۭژاہ چھِ پھٔہلیمٕژ، پرہیز سۭتۍ گژھِ ہا ٹھیٖک، دوا دِمو سا۔ آپریشن چھِ ٲخری آپشن۔ آپریشن کیٛاہ چھِ؟ ٲخری آپشن۔ ییٚلہِ نہٕ کِہیٖنۍ تہِ چلہِ، پتہٕ چھُ امام تلوار کڑان، کران تٔمۍ سُنٛد سر۔ ییٚلہِ نہٕ کِہیٖنۍ تہِ چلہِ، پتہٕ چھُ امام تلوار کڑان، کران تٔمۍ سُنٛد سر جُدا۔ ہے، وۄنۍ چلہِ نہٕ أمِس کِہیٖنۍ۔ گوٚو، یِتھ پٲٹھۍ ڈاکٹر چھُ ٲخری دمس منٛز پیشنٹس برونٛہہ کنہِ پراران، گژھٮ۪س نا وُنہِ تہِ بٮ۪مٲرۍ ٹھیٖک، شفا لبہِ نا، ٹھیٖک گژھِ نا، یِتھے پٲٹھۍ چھُ امام ٲخری دمس تام پراران، ٲخری دمس تام پراران، وُنہِ پھیرِ نا یوکُن، وُنہِ کرِ لبہِ نا ہدایت۔ بہٕ ونہٕ تۄہہِ واقعہ اکھ، اگر پٔزۍ پٲٹھۍ سید الشہداء تتھ پٮ۪ٹھ یِیہِ، اکھ دعایہِ بد کرِ کربلاہس منٛز، اتہِ روزِ کینٛہہ باقٕے؟ یا تہِ گوٚو کوٚرُن نہٕ، یا تہِ گوٚو کوٚرُن نہٕ۔ بہٕ وَنہٕ تۄہہِ مِثال، 9مہِ محرم چھُ حضرت امام حسین علیہ الصلوۃ والسلام اکھ خندق اکھ کھنان، خۭمو پٔتۍ کِنۍ کھنان خندق اکھ، کھاے کھنان، کھاے۔ دَپان چھِ، یِم گٔژھۍ نہٕ پٔتۍ کِنۍ حملہٕ کَرٕنۍ کِہیٖنۍ۔ صبحِ عاشوٗر چھُ تَتھ منٛز ترٛاوناوان زیُن، تَتھ دِوان نار۔ دَپان چھِ، اگر یِمو خندق، یہِ کھاے وۄٹھ تُج تہِ، یِم گژھن أتھۍ نارسٕے منٛز گژھٕنۍ، یِم گژھن نہٕ خۭمَن لوٗٹنہِ یِن برونٛٹھٕے کِہیٖنۍ۔ پراران چھُ امام حسین، سُہ ییٚلہِ چھِ أسۍ صُبحٕے پٮ۪ٹھٕ شام تام کُنہِ جایہِ سٹال لاگان، أسۍ چھِ کیمپ لاگان، پتہٕ یہِ ڈاکٹر یِوان مُفت علاج کرنہِ، پتہٕ آسان بیٚہوان، خبر چھا وُنہِ مریض کانٛہہ، وُنہِ ما یی کانٛہہ، بہٕ پرارس دۄہس ییٚتی۔ ہے، وۄنۍ حض چھُنہٕ کانٛہہ مریض، دپان نہ، 4 تام چھُ مےٚ توتہِ پرارُن، بہٕ زن کانٛہہ بٮ۪مارا وُنہِ تہِ آو۔ نجاتُک کیمپ چھُ کربلا۔ نجاتُک کیمپ چھُ کربلا۔ سید الشہداء چھُ طبیب۔ سید الشہداء چھُ نجاتُک تہٕ ہدایتُک ڈاکٹر۔ ٲخری دمس تام چھُ پراران اتہِ کیمپس پٮ۪ٹھ۔ وُنہِ چھا کانٛہہ یِنہٕ وول؟ ؤلِو یِیِو، بہٕ چھُسو پراران۔ ییٚلہِ پراران چھُ، اگر یژھِ صبحِ عاشورہ کرِ دعایہِ بد، لشکرن ہٕنٛز لشکر گژھِ ختم۔ تٔمۍ چھِ ہومٕژ یہِ مثال تہِ۔ ییٚلہِ پٔتۍ کِنۍ خندق کھٔنِکھ، خندقن منٛز نار دِتُکھ، اکھ ظٲلما اکھ آو، اکھ ملعونا اکھ آو، أمۍ کوٚر پٔتۍ کِنۍ آلو۔ صبحِ عاشورہ چھُ پٔتۍ کِنۍ خندقہٕ اپارِ، کھیہِ اپارِ، نارٕ اپارِ کوٚرُن آلو۔ ووٚنُن بُرٕ کلام امام حسینس۔ بُرٕ کلام کیٛاہ ووٚننس؟ دوٚپنس، یا حسین، یہِ تھووتھٕ پننہِ خٲطرٕ زِندٕ سٕے دُنیاہسٕے منٛز نار سۄمبرٲوِتھ۔ یعنی تورٕ کِس نارس چھُکھ نا وُنہِ پراران ژٕ۔ امام حسینس گوٚو یہِ سخ۔ أمِس لوٚگ دِلس، واپس آو، أتی تُلُن دست زٕ خۄدایس کُن، خۄدایا، اللہم خذہ بالنار۔ یہِ ژھُنُن أتھۍ نارس منٛز، ہُم سا أتی چکر پیوٚو نارس منٛز۔ یعنی اگر سید الشہداء یژھِ دعایہِ بد، کرِ۔ لشکرن ہٕنٛز لشکر گژھِ ختم، مگر واللہ دعاے بد چھُنہٕ اتٮ۪ن کران اتھ لشکرس۔ یہِ گوٚو اکھ مثال ہوو امام حسینن، ییٚلہِ بہٕ دعاے بد کرنس پٮ۪ٹھ یِمہٕ، تیٚلہِ کرٕ۔ ییٚلہِ بہٕ دعاے بد کرنس پٮ۪ٹھ یِمہٕ، تیٚلہِ کرٕ۔ مگر اتٮ۪ن چھُ امام حسین ہاوان، دعاے بد کرٕ نہٕ بہٕ کِہیٖنۍ تہِ، بلکہِ بہٕ پرٛارکھ برابر شہیٖد گژھنس تام، پرٛارکھ خبر یی ما وُنہِ تہِ کانٛہہ، بہٕ کرکھ تھپھ، بہٕ نِمکھ کوکُن؟ نجاتس کُن۔ گوٚو ییٚلہِ نہٕ خۄداے انتقام ہیٚیہِ، امام حسین علیہ الصلوۃ والسلام تہِ چھُنہٕ انتقام ہٮ۪وان کِہیٖنۍ۔ پٔرِو اکھ صلوات ہا۔ نتہٕ چھُ عمرِ سعد، یہِ چھُ دُشمن امام حسینس، یہِ چھُ دُشمن۔ مگر سید الشہداء چھِ أمِس دُشمنس تہِ مہلام کران۔ دوٚپُس، بوز یوکُن، عمرِ سعدا، یا عمر، اتق اللہ، کھوژ خۄدایس۔ شیٚیِمہِ محرمہٕ دۄہلہِ چھُس ونان، شیٚیِمہِ محرمہٕ دۄہلہِ، یا عمر، اتق اللہ، کھوژ خۄدایس۔ ولا تشارک فی دمی، میٲنِس خوٗنس منٛز مہ گژھ شریٖک، بچاو پنُن پان۔ اتق اللہ، بچاو پنُن پان۔ ژےٚ کُس چیٖز چھُے مجبوٗر کران ژٕ مارکھ مےٚ؟ عمر ابن سعد ابن ابی وقاص، یعنی عمر سعد چھُ تۄہہِ پَیی کُس چھُ؟ أکِس صحابی سُنٛد نیٚچوٗ۔ عمر سعد چھُس الگ الگ مثال دِوان، دَپان چھُس، یا حسین، اگر نہٕ بہٕ ژٕ ییٚتٮ۪ن مےٚ وٕنکیٚس ترٛوو، پگاہ تُلہٕ بہٕ اَمے پٮ۪ٹھ ہدایتھٕے۔ کربلا کِتھ پٲٹھۍ چھُس ہدایت دِوان؟ عمر سعد چھُس وَنان، یا حسین، اگر نہٕ بہٕ ژٕ وٕنکیٚس مارتھ، مےٚ چھِنہ مجبوٗری، مےٚ گژھِ ہۄ پرابلم دُنیاہَس منٛز۔ امام حسین چھُس اتھ پرابلم دِوان سمادھان۔ امام حسین چھُس اتھ دِوان پرابلمہِ حل، دَپان چھُس، اگر یہِ پرابلم گژھِ، بہٕ دِمے امہِ بدلہٕ یہِ، کھس بوٚٹھ۔ یا حسین، بہٕ کھسہٕ ہا بوٚٹھ، مگر تیٚلہِ گژھم نا یِتھ پٲٹھۍ پرابلم دُنیا۔ یہِ چھُ وَنان، یہِ چھُ گفتگو باضٲبطہٕ۔ سید الشہداء چھُس وَنان، اگر یہِ گژھِ، تَمہِ بدلہٕ دِمے تیٚلہِ یہِ۔ یا حسین، وۄنۍ نہٕ کانٛہہ چارہ، کانٛہہ اوپشن تھٲوٕس امام حسینن یَلہٕ۔ دوٚپنَس، مولا، یا حسین، بہٕ وَنَے پوٚز۔ وَن، کیٛازِ چھُکھ یژھان میون خوٗن ہارُن؟ کیٛازِ چھُکھ یژھان مےٚ مارُن؟ دوٚپنَس، بہٕ وَنَے پوٚز، مےٚ چھے رَٹٕنۍ اَکہِ شہرٕچ گورنری، تَتھ چھِ وَنان شہرِ رَے۔ امام حسین علیہ السلام ووٚتھُس واپس، دوٚپنَس، وَن یہِ کَتھا۔ ذبحک اللہ علی فراشک عاجلا۔ شہرِ رَیُک روے وٕچھکھ نہٕ، بلکہِ کربلا مۄکلہِ، اَمہِ پتہٕ یِکھ ژٕ جلدی مارنہٕ، ذبح کرنَے ذبح، یاد تھاو۔ تھار ژاے عمر سعدس۔ ذبح کرنَے، یاد تھاو۔ ولا غفر لک یوم حشرک، تہٕ پگاہ قیامتس منٛز یی نہٕ ژےٚ بخشنہٕ۔ یہِ چھُ حسین۔ رمزِ قرآن، از حسین آموختیم۔ یہِ واقعہ اَنہٕ پگاہ بیٚیہِ تہِ بہٕ، عمر سعد سُنٛد یہِ واقعہ۔ اَتھ منٛز چھُ بیٚیہِ تہِ واریاہ وَنُن لایق۔ کربلا چھُ ہدایت ہیٚچھناوان، ہدایت واتناوان، ہدایت بوزناوان۔ أسۍ تہِ چھِ یِوان پنٕنۍ دٲدۍ ہٮ۪تھ خۄداے سٕنٛدِس أمِس نُمایندس برونٛہہ کنہِ، ییٚمِس نُمایندس ناو چھُ حضرت امام۔ امام حسین چھُ تمامن دادٮ۪ن دوا، تمامن مصیبتن ہُنٛد مداوا، سید الشہداء حضرت امام۔ روحٲنی دٲدۍ، جسمٲنی دٲدۍ۔ خدایا، واسطہٕ چھی سید الشہداء سُنٛد۔ أسۍ تہِ چھی آمٕتۍ پنٕنۍ دٲدۍ ہٮ۪تھ۔ خدایا، أسۍ تہِ چھی آمٕتۍ پنٕنۍ مصیبت ہٮ۪تھ۔ چونکہ کربلا پٮ۪ٹھ چھِ أسۍ سبق رٹُن یتھ عشرس۔ خدایا، اسہِ کٔرۍ زِ ہدایت نصیب۔ خدایا، گۄناہ گار چھی أسۍ، خطا کار چھِ أسۍ، عصیان کار، سٲنۍ قلم چھُ گۄنہو بٔرِتھ آمٕتۍ، سٲنۍ نامۂ اعمال چھِ سیاہ۔ ییٚلہِ نہٕ وۄنۍ دروازے ابا عبداللہس پٮ۪ٹھ اسہِ بخشن یی، تیٚلہِ کتہِ؟ ییٚلہِ نہٕ یہِ دٲرِ بخشہِ اسہِ، خدایا، واسطہٕ چھی سید الشہداء سُنٛد سانٮ۪ن گۄنہن گُزران۔ خدایا، مشکلاتن منٛز چھِ گیٖر گٔمٕتۍ، مہماتن منٛز چھِ گرفتار گٔمٕتۍ۔ واسطہٕ چھی امام حسین علیہ الصلوۃ والسلام سٕنٛدِ عظمتُک، سانٮ۪ن مشکلاتن کر آسان۔ خداوندا، کۭتیاہو چھُ مالیو پننٮ۪ن اولادن خٲطرٕ التماس کوٚرمُت۔ تِہنٛزِ کامیٲبی خٲطرٕ۔ واسطہٕ چھُے امام حسینس فرزندس علی اکبر سُنٛد، کامیٲبی کرتکھ نصیب۔ دوٚیِمہِ محرم اوس آز۔ دوٚیِمہِ محرم ووت یہِ غریٖبن ہُنٛد کاروان کربلا۔ تھٔکۍمٕتۍ، ژھیٚنۍمٕتۍ، لوٗسۍمٕتۍ۔ مگر اصوٗل چھُ اسلامُک، اگر کانٛہہ، مےٚ ووٚن راتھ تہِ سُہ حدیث، اسلامُک اصوٗل چھُ کہِ امام صادق تہِ فرماوان، اگر مہمان یِیو، تٔمِس کیٛاہ دِیِو گۄڈٕ؟ مہمانس دِیِو گۄڈٕ کھٮ۪ن۔ ییٚلہِ نہٕ کھٮ۪ن تہِ مانہِ کِہیٖنۍ، پتہٕ کیٛاہ دِیوُس؟ ترٛیش، چٮ۪ن دِیوُس۔ ییٚلہِ نہٕ کھٮ۪ن تہٕ چٮ۪ن مانہِ کِہیٖنۍ، ییٚلہِ نہٕ تہِ تہِ مانہِ کِہیٖنۍ، تیٚلہِ کیٛاہ کٔرِوُس؟ کُنہِ مُشکدار آبہٕ سۭتۍ، عطرِ ہٕنٛدِ آبہٕ سۭتۍ، گۄلاب عٲرقہٕ سۭتۍ چھلنٲوِوُن۔ کم سے کم یہِ چھُ مہماندٲری ہُنٛد حق۔ امام حسین چھُ مہمان کربلہُک، کوفُک۔ کٲنٛسہِ ووٚن نہٕ أمِس، یا حسین، ژےٚ تھوٚکمُت چھُکھ، یا حسین، ژےٚ لوٗسمُت تہٕ ژھیوٚنمُت چھُکھ۔ اگر فقط حسینس لشکرٕے یٲژ سۭتۍ آسہِ، توتہِ اوس وننس، آ ہے، یِم چھِ جنگس درٛامٕتۍ۔ اتے یا حسین، ژےٚ بیٚنہِ کورِ چھے سۭتۍ، خبر یِم ما رٹن سایہِ کُنہِ جایہِ، خبر آرام ما چھُکھ کرُن۔ کٲنٛسہِ ووٚن نہٕ، یا حسین، ژےٚ لۄکٕٹۍ لۄکٕٹۍ بچہٕ سۭتۍ چھی، ژےٚ لۄکٕٹۍ لۄکٕٹۍ اولاد سۭتۍ چھی، یِم ما کرن آرام؟ کربلا وٲتِو، گرمی چھو زیادٕ، سیٚکھ چھےٚ گرم، آفتابُک لہیب چھُ زیادٕ، خبر آبُک انتظام ما کرو، خبر سایُک انتظام ما کرو۔ مگر عزادارو، امام حسینس آو واپس جواب دِنہٕ، دوٚپہس، اسہِ چھِ پنٕنۍ امیرن عبید اللہ ابن زیادن لیوٗکھمُت، تتھ جایہِ بیٚہنٲوزیون حسین ییٚتٮ۪ن نہٕ سایہِ آسہِ۔ تتھ جایہِ بیٚہنٲوزیون حسین ییٚتٮ۪ن نہٕ سایہِ آسہِ، ییٚتٮ۪ن نہٕ سبزار آسہِ، ییٚتٮ۪ن نہٕ آب آسہِ، ییٚتٮ۪ن نہٕ شہجار آسہِ۔ ییٚمۍ سٕنٛدِ بٕڈِ بابن شہجار دیُت پوٗرٕ عالمِ انسٲنیتس، تٔمۍ سُنٛدُے زُر آو سایہِ روٚستُے کربلا تھاونہٕ۔ عزادارانِ حسین، وننہٕ آو، تتھ جایہِ رُکٲوزیون حسین، ییٚتٮ۪ن نہٕ آب چیٚیہِ کینٛہہ، ییٚتٮ۪ن نہٕ سایہِ آسہِ کینٛہہ۔ مگر ییٚلہِ عام مسافر تہِ پکان آسہِ، مہمان آسہِ کانٛہہ، پتہٕ گژھِ کُنہِ گرس اژِ، دپان، توتہِ تریشی دیٖوُس۔ دوٗرِ پٮ۪ٹھ چھُ آمُت، سفرٕ پٮ۪ٹھ چھُ آمُت، آرامٕے کرِ۔ خبر امام حسینہِ وِزِ کیٛاہ کوٚر یہِ اُمتن، کیٛاہ کوٚر یہِ اُمتن؟ أمۍ سٕنٛدِس ڈیکس، أمِس آیہِ حصس منٛز تریش نہٕ کینٛہہ، بلکہِ تشنہٕ دہان، دۄدسٕے آیہِ، دۄدسہٕ آو حصہٕ امام حسینٮ۪ن شُرٮ۪ن۔ کٲنٛسہِ کوٚر نہٕ پردُک اہتمام۔ أمۍ سٕنٛزن بیٚنٮ۪ن تہٕ کورٮ۪ن آیہِ بے پردٕ کڑنہٕ۔ کٲنٛسہِ کوٚر نہٕ یہِ احترام۔ مگر دُنیاہس منٛز اگر غریٖب کھۄتہٕ غریٖب انسان تہِ کانٛہہ آسہِ، ییٚمِس نہٕ پتھ کُن کانٛہہ آسہِ، سُہ چھُ توتہِ مرنہٕ وِزِ مطمئن روزان، ییٚلہِ پگاہ بہٕ مرٕ، کینٛہہ لُکھ سمنم، کفن ولنم، غسل دِنم، نکھ دِنم، یِتھے پٲٹھۍ تہِ ما تھاونم، دفن کرنم، اگر غریٖب کھۄتہٕ غریٖب تہِ آسہِ۔ مگر ییٚمہِ غربتٕچ داستان تہِ بوز، امام عالم، أمِس چھِ پاے میون بدن ڈولہِ، کانٛہہ یِیَم نہٕ دفن کرنہِ۔ أمِس چھِ پاے میون بدن ڈولہِ، کانٛہہ کرٮ۪م نہٕ رویس غُبار صاف۔ أمِس چھِ پاے سون بدن ڈولہِ، کانٛہہ یی نہٕ کفن ولنہِ۔ توے چھُ حضرت امام حسین علیہ الصلوۃ والسلام وصیت کران کمن؟ بنی اسد کٮ۪ن جوانن، بنی اسد کٮ۪ن مردن، دپان چھُس، اے بنی اسد کیو مردو، اسہِ چھِ پَے یِم نانجیب کیٛاہ کرن۔ ییٚلہِ أسۍ شہیٖد یِمو کرنہٕ، تُہۍ ییٖزیو، سون بدن دفنٲیزیو، اسہِ ؤلزیو، اسہِ کٔرزیو دفن۔ پتہٕ امام حسین دوٚیِم وصیت کران بنی اسد کٮ۪ن یِمن خواتیٖنن، دپان چھُ، خواتیٖنن، اگر تُہنٛدۍ مرد کھوژن، یِمن مردن دیٖزیو غٲرت، دٔپزیو، کھوٗژِو مہٕ، یہِ چھُ جناب زہرا سُنٛد نوٗرِ دیٖن۔ یہِ کٔرِوُن دفن، مردن دیٖزیو غٲرت۔ امام حسینس باسیو، شاید امہِ پتہٕ تہِ یِمو نہٕ أسۍ دفناونہٕ کِہیٖنۍ۔ پتہٕ رٔٹِن بنی اسدٕکۍ یِم لۄکٕٹۍ لۄکٕٹۍ بچہٕ، یِمن لۄکٹٮ۪ن بچن ووٚننکھ، اگر تُہنٛزٕ ماجہِ تہِ کھوژن، تُہۍ لۄکٕٹۍ بچہِ نیٖرزیو، لۄکٹیو لۄکٹیو اتھو تُلزیو خاک، ترٲیزیو سانٮ۪ن بدنن پٮ۪ٹھ۔ کیازِ امام حسینس چھِ پَے، ییٚلہِ پگاہ سون بدن ڈولہِ تاپہٕ تَلہِ سیٚکہِ پٮ۪ٹھ، پتہٕ یی وننہٕ، ہے، أمِس مسافرس اوس نا کانٛہہ پتھ کُن؟ اتھ مسافر بدنس تُلہِ ہے کانٛہہ، اتھ چھلہِ ہے کانٛہہ، اتھ ولہِ ہے کانٛہہ، مگر یانۍ کربلہٕچہِ زٔمیٖن پٮ۪ٹھ بۄن ؤتھۍ، امام حسینن واجہِ پننہِ تمام بیٚنہِ، تمام عیال، پننہِ کورِ، پنٕنۍ اولاد خٲمہٕ کٔرِن نصب، یانۍ خٲمہٕ نصب آیہِ کرنہٕ، اُمہِ کلثوم، حضرت امام حسینٕنۍ بیٚنہِ آیہِ، دپان چھَس، بٲے صٲبا، ینہٕ پٮ۪ٹھ یتھ زٔمیٖنس پٮ۪ٹھ وٲتۍ، مےٚ چھُ دِل کھوران، مےٚ چھُ دِلس اضطراب، میانہِ بایہِ خبر مےٚ کیازِ وحشت ہیوٗ باسان۔ دپان امام حسینن کیٛاہ کوٚر؟ أمۍ رٔٹ یِہوٚے بیٚنہِ نالہٕ مٔتۍ، دپان چھُس، بیٚنہِ صبر کر، ییٚتہِ چھُ یِہوٚے وحشت، ییٚتہِ چھُنہٕ آرام کینٛہہ، بلکہِ یتھ زٔمیٖنس پٮ۪ٹھ چھُ سۄ زٔمیٖنا ییٚتہِ سون خوٗن یی ہارنہٕ۔ علی اکبرُن بدن پیٚیہِ ییٚتھۍ زٔمیٖنس پٮ۪ٹھ، تُہنٛزٕ سرٕ ژادرٕ یِن جُدا کرنہٕ۔ دپان یانۍ امام حسینن یہِ بیٚنہِ نالہٕ مٔتۍ رٔٹ، وۄنۍ چھُ خۄدہٕے بہتر زانان أمِس بیٚنہِ ہٕنٛدِس دِلس پٮ۪ٹھ کیٛاہ آسہِ گُزریومُت۔ أمِس بیٚنہِ ہٕنٛدِس دِلس پٮ۪ٹھ کیٛاہ آسہِ گُزریومُت۔ ترٛیٚیِم محرم آو، دوٚیِمہِ محرمہٕ کوٚر یِمو اتٮ۪ن پڑاو، مگر یانۍ ترٛیٚیِم محرم آو، آز لوٚگ امام حسینس دِلس اکھ بوٚڑ بارٕ زخما ترٛیٚیِمہِ محرمہٕ۔ کُس زخما؟ کہِ امام حسین علیہ السلام چھُ پننِس خٲمس منٛز بِہِتھ، لۄکُٹ صندوٗقچہ اکھ مُژرووُن، اتہِ کٔڑِن کوٗفین ہٕنٛدۍ یِم نامہٕ اکہِ اکہِ۔ پتہٕ چھُ پران یِم نامہٕ، دپان، کوٗفیو، یِہوٚے کوٚروا، یِہوٚے کوٚروا تۄہہِ مہمان دٲری؟ اہلِ بیتِ نبی أنۍوکھ بُلٲوِتھ، یِہوٚے ٲسا مہمان دٲری؟ دپان، أتھۍ منٛز آو قٲصد اکھ، یہِ آو خط ہٮ۪تھ، مگر أمۍ قٲصدن کیٛاہ کوٚر ستم؟ امامِ عالم چھُ بِہِتھ، یہِ قٲصد آو خط ہٮ۪تھ، أمۍ لگوو خط امام حسینس یِتھ پٲٹھۍ گیٚلہِ۔ سلام کٔرٕن نہٕ امام حسینس کینٛہہ، یہِ گوٚو سخ امامِ کائناتس ییٚتہِ نسن۔ یہِ گوٚو سخ۔ دپان یانۍ امام حسین علیہ السلامن یہِ خط مُژروو، دپان عجیب منظرا گوٚو۔ أمۍ قٲصدن ووٚنُس، حسین، یہِ چھُے میٲنِس امیرس عبید اللہ ابن زیاد سُنٛد خط، اتھ خطس لیکھ جواب۔ امامن دوٚپنس، اتھ خطس چھُنہٕ جواب لیکھُن کینٛہہ، اتھ خطس چھُ عذاب۔ دپان اوٚش پھوٚٹ سید الشہداہس۔ أسۍ کروس نا عرض، مولا، اتھ خطس منٛز کیٛاہ اوس یوٗتاہ لیکھِتھ؟ اتھ خطس منٛز کیٛاہ اوس لیکھِتھ کہِ امام حسینس گوٚو سخ یہِ؟ اتھ خطس منٛز اوس لیوٚکھمُت ابن زیادن، حسین، مےٚ بوٗز ژٕ ووتُکھ کربلا، مگر مےٚ چھُ پننہِ جایہِ عہد کوٚرمُت پانس سۭتۍ، تیٖتِس کالس کھٮ۪مہٕ نہٕ یٔڈ بٔرِتھ ژوٚٹ، ییٖتِس کالس نہٕ ذبح کرتھ کربلاہس منٛز، تیٖتِس کالس کھٮ۪مہٕ نہٕ یٔڈ بٔرِتھ ژوٚٹ، ییٖتِس کالس نہٕ ذبح کرتھ۔ دپان امام حسینس گوٚو یہِ سخ، دپوس، مولا، سخ گوٚو یہِ، تمہِ کھۄتہٕ گوٚو یہِ سخ کِنہٕ ہُہ اوس چانہِ خٲطرٕ سخ مرحلہٕ، ییٚلہِ شُمرن چون سر جُدا کوٚر، گودالہِ قتلہٕ گاہ منٛزٕ ہیوٚر کھوٚت، اعلان ہٕنٛدِ اعلان کٔرِن، دوٚپُن امام حسین اہلِ بیتن کٔرِو لوٗٹھ۔ تمام درٛاے لوٗٹھ کرنہِ۔ دپان ژایہِ بیمارِ کربلا سٕنٛدِس خیمس منٛز۔ یانۍ بیمارِ کربلا سٕنٛدِس خیمس منٛز ژاے، اتہِ وٕچھُکھ بیمارِ کربلا مسندس پٮ۪ٹھ بِہِتھ۔ عزادارانِ حسین، یِمو کیٛاہ ستما کوٚر؟ یِمو لوٚم مسندس، بیمارِ کربلا آو بُتھِ کِنۍ پتھر ؤسِتھ۔ عزادارانِ حسین، عزادارانِ مظلومِ کربلا، یا حسین، اگر یہِ خط چھی سخت باسان، کِنہٕ سُہ منظر چھُ سخت، ییٚمہِ وِزِ شُمر ژاو ژھوٚرُے نیزٕ ہٮ۪تھ جناب زینب سٕنٛدِس خیمس منٛز، یورٕ ژاو ژھوٚرُے نیزٕ، اورٕ درٛاے جناب زینبٕنۍ سر ژادر نیزس پٮ۪ٹھ۔ شُمر درٛاو یِہوٚے سر ژادر ہٮ۪تھ۔ خبر شُمر ما درٛاو حضرت عباس نِس بدنس پٮ۪ٹھ؟ تتٮ۪ن ما ترٲوٕن حضرت عباس سٕنٛدِس بدنس پٮ۪ٹھ یہِ ژادر۔ حضرت عباسس ما دِژن پامہٕ، دوٚپنس، عباس، ییٚمے ژادرِ ہُنٛد محافظ اوسکھا ژٕ؟ ییٚمے ژادرِ ہُنٛد محافظ اوسکھا ژٕ؟ یا حسین، یہِ گوٚو یہِ سخ کِنہٕ سُہ منظر باسے سخ؟ عزادارانِ حسین، اللہ تعالیٰ کٔرنو اجر عظیم عطا۔ بس أتی ترٛاو وۄنۍ مجلس، أتی ترٛاو مجلس۔ دپان چھُ سُہ منظر ما باسے سخ، ییٚمہِ وِزِ چون سر آو نازس کھالنہٕ، جناب زینب آیہِ أتھۍ سرس بۄنہٕ کنہِ، بٲے مالنِس لیلوانہ کران، دپان چھس، بایا لٔجیا زینب بایا، او چانہِ مرنہٕ کیٛاہ آو پیش بایا۔ جناب زینب امام سٕنٛدِس سرس بۄنہٕ کنہِ زار زار ودان، واویلا، واویلا کران۔ تی کتھ۔ پتہٕ ونہِ سُہ کیٛاہ؟ پرٛژھِ وۄنۍ کانٛہہ، یہِ چھَنہٕ خبر کٕہٕنۍ۔ زٕ مِصرٕ، دۄن مِصرَن کُن توجہ۔ أسۍ وَنو اِستاد پٲٹھۍ۔ سکینہ، ییٚتہِ واتہِ۔